السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله، الحمد لله الذي لم يزل ولا يزال حيا قيوما عالما قديرا بصيرا، والصلاة والسلام على شمس الهداية واليقين الذي بعث هداة ودعاة ورحمة للعالمين، والذي أنزل عليه القرآن والفرقان والذكر والتبيان، أما بعد. قال الله تعالى في كلامه العزيز: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. ألف لام ميم، ذلك الكتاب لا ريب فيه، هدى للمتقين. وقال رسول الله صلى الله تعالى عليه وسلم: إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين. وقال عليه الصلاة والسلام في حديث آخر: اقرأوا القرآن على لحون العرب. وفي رواية أخرى: اقرأوا القرآن فإنه يأتي يوم القيامة شفيعا لكم. وفي رواية مسلم قال رسول الله صلى الله عليه وسلم: القرآن حجة لك أو عليك، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات. ربنا تقبل منا إنك أنت السميع العليم. وہ معزز تھے زمانے میں مسلماں ہو کر، وہ معزز تھے زمانے میں مسلماں ہو کر، اور ہم خوار ہوئے تارکِ قرآں ہو کر۔ شور ہے ہو گئے دنیا سے مسلماں نابود، شور ہے ہو گئے دنیا سے مسلماں نابود، ہم یہ کہتے تھے کہ تھے کہیں دنیا میں مسلماں موجود۔ وضع میں تم ہو نصاریٰ اور تمدن میں ہو ہنود، وضع میں تم ہو نصاریٰ اور تمدن میں ہو ہنود، وہ مسلماں بھی ہیں جنہیں دیکھ کر شرمائے یہود۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغان بھی ہو، یوں تو سید بھی ہو، مرزا بھی ہو، افغان بھی ہو، تم سبھی کچھ ہو، بتاؤ مسلماں بھی ہو۔ معزز و مکرم حضرات علماء کرام، عزیز بزرگو اور عزیز نوجوان ساتھیو، حضرت مفتی صٲبو کٔر تمہیدس اندرٕے تِم چیٖز بیان، اجمالاً اور انفراداً، یِم چیٖز مےٚ وۄنۍ عرض چھُ کرٕنۍ۔ ممکن چھُ یہِ ہیٚکہِ تحصیلِ حاصل گوٚمُت کہِ تُہۍ دٔپِو، یہِ حظ بوٗز تہٕ وۄنۍ کیٛازِ بوزو نَیہِ؟ شریعتس چھُ یی چیٖز فٲیدٕ کہِ یۄس کتھ انسان بار بار بوزِ، انسانس چھُ تتھ چیٖزِ پٮ۪ٹھ عملہِ ہُنٛد جذبہٕ تہِ پٲدٕ گژھان۔ یِم سٲنۍ مدارس چھِ، یِم سٲنۍ مراکز چھِ، یِمن ہُنٛد مُدعا اور مقصوٗد چھُ یہِ چیٖز کہِ یۄس اِنسٲنیت پننِس پٔزِس پروردگارس نِش غٲفِل گٔمٕژ چھِ، یہِ غفلت گژھِ دوٗر گژھٕنۍ اور اَسہِ گژھِ سُہ رِشتہٕ، الوصل بین العبد والمعبود، رۄبس تہٕ بندس درمیان یُس عظیٖم رِشتہٕ چھُ پروردگارن تھوٚمُت، سُہ رِشتہٕ گژھِ بیٚیہِ اَکہِ پھِرِ زِندٕ گژھُن۔ یِمن مدارسن ہُنٛد کردار چھُ یِہوٚے۔ یِمن مدارسن ہُنٛد مِشن اور یِمن تحریٖکاتن ہُنٛد مُدعا اور مقصوٗد چھُ یِہوٚے کہِ أسۍ گژھو تَمہِ غفلت نِش دوٗر گژھٕنۍ، یۄس غفلت غٲرو اَسہِ پٮ۪ٹھ مُسلط چھِ کٔرمٕژ۔ دوٚیِم کانٛہہ محنت چھَنہٕ اَسہِ مدارسن اندر کینٛہہ۔ میانیو عزیٖز دوستو، یتھ موقعس اندر، ہاں، اکھ لۄکُٹ انسان یتھ جماعتس اندر کانٛہہ کتھ کرٕنۍ، یہِ چھُ واریاہ کارِ درد۔ تُہۍ ٲسِو پننہِ نظرِ وٕچھان، لیکن علماہن برونٛٹھ کنہِ کٲنٛسہِ عالمہٕ سٕنٛز کتھ کرٕنۍ، یہِ چھُ مے پَے کہِ میٲنِس میادس کۄس ٹاسراے لٔج وسٕنۍ۔ تۄہہِ آسہِ نہٕ امہِ چیٖزُک احساس۔ معموٗلی پکڑ دکڑ گژھِ تہٕ علماء کرن کنس تھپھ۔ تۄہہِ گژھِ نہٕ احساس کینٛہہ، لیکن علماءن چھِ پَے، اگر أمۍ کانٛہہ غلطی گٔے، ہاں، سبقتِ لسانی گٔے یا عمداً یا خطاً یا سہواً، علماءن چھِ یِمن چیٖزن پٮ۪ٹھ نظر۔ اور أسۍ چھِ اللہ پاکس دعا منٛگان کہِ یِمن علماء کرامن ہُنٛد سایہِ پوشناو أسۍ۔ ہاں، یتھ گرس زجر و توبیخ اور یتھ گرس ڈانٹ ڈپٹ کرن وول مول زندٕ روزِ، تتھ گرس چھُ فٲیدٕ آسان۔ ییٚمہِ دۄہ یہِ ہستی اور ییٚمہِ دۄہ یہِ اعتماد ختم چھُ گژھان، یہِ گرُک ماحول چھُ تیوٗت تباہ تہٕ برباد گژھان، یِمن چھُنہٕ دُنہِچ کانٛہہ نعمت پتہٕ حٲصِل گژھان۔ حضرت اشرف علی تھانوی رحمۃ اللہ رحمتاً واسعہ دوٚپُن، اللہ پاکس مٔنٛگِو دعا اکھ کہ تۄہہِ گژھِ زندگی ہٕنٛدِس ٲخری دۄہس تام کوئی ڈانٹنے والا رہنا چاہیے، کوئی ڈانٹنے والا رہنا چاہیے۔ تو حضرتن کوٚر پننیو متوسلینو سوال، حضرت یہ کیوں؟ دوٚپنکھ، ابلیس سُنٛد شر چھو نہٕ تۄہہِ پَے کہِ سُہ کوٗتاہ خطرناک چھُ۔ یۄس تۄہہِ پننٮ۪ن بڑٮ۪ن ہٕنٛز ڈانٹ آسہِ صُبحن شامن پٮ۪وان، امہِ کہِ احساس گژھِ تۄہہِ یہِ مقام حٲصِل کہِ شیطانس گژھِ نہٕ تۄہہِ پٮ۪ٹھ تسلط حٲصِل۔ تو أسۍ کرو اللہ پاکس دعا کہِ اللہ پاک کٔرِنۍ اَسہِ یِم علماء عطا، یِم اَسہِ وقتاً فوقتاً کندڑ آسن۔ دوستو، اتھ چھُ واریاہ مزٕ، اتھ چھُ واریاہ۔ تہٕ بُنیٲدی کتھ یۄس مےٚ تُہنٛدِس خدمتس اندر وٕنکیٚس عرض چھِ کرٕنۍ، سانٮ۪ن مدارسن ہُنٛد کردار چھُ حضرت قرآن۔ سانٮ۪ن مدارسن ہٕنٛز محنت چھِ اللہ تعالیٰ سُنٛد کلام۔ اور یتھ کلامس یُس نسبت آسہِ، تتھ ادارس اور تتھ مشنس آسہِ تِژھٕے فضیلت۔ دُنیاہس اندر یِم تہِ تعلیٖمی ادارہ جات چھِ دُنیٲوی اعتبار، اسہِ چھُ وٕنکیٚس پانہٕ ؤنۍ مُقابل لگان، اسلام آباد سوزہونا بچہِ کِنہٕ ترال سوزہون، ترال سوزہونا کِنہٕ سرینگر۔ پتہٕ چھِ انتخاب گژھان یِمن مُختٔلِف علاقن اندر کُس سکوٗل چھُ زیادٕ تعلیٖمی اعتبار کامیاب تہٕ کامران۔ لیکن یِمن تمام سکوٗلن اندر یُس اسہِ افرادِ کار پٲدٕ چھُ گژھان، دوستو، یا تہٕ میلہِ ڈاکٹر، یا تہٕ میلہِ انجینئر، یا تہٕ میلہِ پولیس، یا تہٕ میلہِ پٹھوٲرۍ، یا تہٕ میلہِ تحصیلدار، یِمے حضرات میلن یِمن ادارن منٛز۔ لیکن اوترٕ تہِ کٔر مےٚ أکِس جایہِ کتھ عرض، وٕنکیٚس چھُ پوٗرٕ اُمت مسلمہ پریشان، پوٗرٕ اُمت۔ یہِ اُمت ٲسِن پٔڑیٖن، یہِ ٲسِن اَن پڑھ، یہِ ٲسِن مُلٲزِم طبقہٕ، یہِ ٲسِن مزدوٗر طبقہٕ، یہِ مُسلمانن ہُنٛد طبقہٕ ٲسِن، غٲر مُسلمن ہُنٛد طبقہٕ ٲسِن، وٕنکیٚس چھُ پوٗرٕ اِنسٲنیت پریشان سکوٗلو نِش گٔمٕژ۔ سکوٗلو اندر یِم افرادِ کار نٮ۪بر درٛٲے، تِمن چھنہٕ پَے کہِ تِہنٛز ذِمہٕ دٲری کیٛاہ ٲس اللہ پاکس بۄنہٕ کنہِ۔ تِمو کٔر پنٕنۍ ذِمہٕ دٲری پامال۔ یُس تِمن سیلبس، یۄس تِمن تعلیٖم دِنہٕ آیہِ، تمہِ تعلیٖمُک اثر چھُ پوٗرٕ کایناتس اندر چھُ وٕنکیٚس ظُلم و جبر حدس پٮ۪ٹھ ووتمُت۔ دپان نوجوان، مےٚ پٮ۪ٹھ حظ گوٚو ظُلم۔ کٔمۍ کوٚرُے ظُلم؟ فلٲنۍ حظ۔ امہِ پتہٕ مےٚ پٮ۪ٹھ آو کیس غلط طریٖقہٕ عٲیِد کرنہٕ۔ کٔمۍ کوٚر؟ فلٲنۍ کوٚر۔ میون کیس چھُ وُنہِ عدالتس اندر 8 ؤرین پٮ۪ٹھ چلان، گوٚوا حل؟ گوٚو نہٕ کینٛہہ۔ ژےٚ چھتھا غلطی کٔرمٕژ؟ کٕہٕنۍ نہٕ۔ تیٚلہِ یِمے حضرات ظُلم کران۔ نتیٖجتاً وٕنکیٚس اُمتِ مسلمُک 99 نہٕ کینٛہہ، 100% طبقہٕ، اسلام آسنہٕ اعتبار نہٕ کینٛہہ، کٲفِر آسنہٕ اعتبار کینٛہہ، بحیثیت انسان ہر کانٛہہ پریشان۔ اور پریشان گژھنُک وجہ اور سبب کیٛاہ چھُ؟ سٲنۍ سکوٗل، ان سے نکلنے والے افراد، یا تو وہ بشکل ڈاکٹر میدان میں آیا، آو نا؟ سکول سے نکلنے والا فرد، یا تو وہ بصورت جج میدان میں آیا، سکول سے نکلنے والا فرد، یا تو وہ وکیل بن کے میدان میں آیا، سکول سے نکلنے والا فرد، یا تو وہ پٹواری بن کر میدان میں آیا، سکول سے نکلنے والا فرد، یا تو نائب تحصیل یا تحصیلدار بن کے میدان میں آیا، سکول سے نکلنے والا فرد، سون پولیس محکمہ یا دیگر محکمہ جات، اور سورُے اُمت مسلمہ چھِ دپان، پولیسو تُل ڈنڈٕ تہٕ دِتِکھ پٲزار، ڈاکٹرو تُل زہر تہٕ بوٚرُکھ، پٹھواریو کٔر زمین ضبط، نٲیِب تحصیلدارن کوٚر یہِ ظُلم۔ دوستو، یہ لوگ نکلے کہاں سے؟ یہ لوگ نکلے کہاں سے؟ وٕچھ حظ، سون پولیس ما درٛاو سانیو درسگاہو منٛز؟ سون وکیل ما درٛاو سانیو درسگاہو منٛز؟ یہ جج درٛاو نہٕ سانیو ادارو منٛز۔ یہ اسکول سے یہ لوگ نکلے ہیں اور دنیا انہی سے پریشان ہے۔ یہِ چھا پوٚز کِنہٕ غلط کتھ؟ سچ بولو، یہِ چھا بہٕ کتھ ونان ٹھیٖک کِنہٕ غلط؟ اور یُس تۄہہِ یِنہٕ وٲلِس نسلس چھُو یژھان پیغام دیُن، ہم انسانیت سے ظلم کو ختم کرنا چاہتے ہیں، ہم انسانیت سے بربریت کو ختم کرنا چاہتے ہیں، ہم انسانیت سے ظلم و جبر کو دور کرنا چاہتے ہیں۔ تمیُک متبادل کیٛاہ کٔرِو تُہۍ پیش کہِ ییٚمہِ سۭتۍ تُہۍ یِنہٕ واجیٚنۍ نسل ہیٚکِو نہٕ بچٲیِتھ؟ دوستو، جب آپ نے سکولوں کا کردار دیکھا، اور سٲنۍ بزرگ ٲسۍ دپان، ہر کانٛہہ کُل چھُ پننہِ مٮ۪وٕ سۭتۍ یِوان پرٛزناونہٕ۔ آپ لوگوں نے سکول کا میوہ تو چکھ بھی لیا اور پہچان بھی لیا کہ یہِ چھُ دتٕرۍ بیول، دتٕرۍ بیول۔ اس نے انسانیت کو فائدہ کم اور نقصان زیادہ دیا ہے۔ لیکن اس کا مطلب یہ بھی تو نہیں ہوا کہ سکولُک بنیادی کردار کرو متاثر۔ سکول چھُ پننِس کردارس اندر 1% کامیاب، 99% ناکام۔ یہ آپ کو ماننا چاہیے۔ یتھ سکولس لیکھِتھ چھُ آسان من الظلمات الی النور، من الظلمات، اسی سکول کے نظام تعلیم نے ہماری بیٹی کو عریاں ہونے پہ مجبور کر دیا۔ کرنا کِنہٕ نہٕ؟ تُہۍ چھِو نا اتھ تصدیق کران؟ یار بولو تو صحیح۔ سٲنۍ کوٗر یۄس گرِ اندر روٗزِتھ ٲس، کل تک چار دیواری میں رہ کر کم از کم سۄ ٲس پابند شریعت۔ جب ہم نے تعلیمات کے نام پہ اسہِ کوٚر تٔمِس سکولس اندر ایڈمشن، مجھے بتاؤ اس کا کردار کہاں چلا گیا؟ کیا ان کے اساتذہ کو یہ نہیں پتا ہے کہ ہماری اس بیٹی کے ساتھ وقت کا ظالم کیا کچھ کر رہا ہے؟ اس نظام تعلیمات نے اس بیٹی کو اتنا بے حیا کر دیا۔ راتھ اوس مےٚ ییٚمہِ ڈار سۭتۍ پٮ۪ٹھ اکھ بچی فون کران، روتے روتے اس نے مجھے بتایا، ممکن ہے کہ ان کا بھائی یہاں پہ موجود ہو۔ دوٚپُن، مفتی صٲب، مےٚ حض چھُ کالجس اندر ایڈمشن کرُن، لیکن میں جانتی ہوں ییٚلہِ بہٕ گرِ ٲسٕس، میون ایمان، میون عزت، میون کردار اوس بچِتھ، لیکن اس تعلیمات نے، اس نظام تعلیم نے مجھے اتنا زیادہ برباد کر کے رکھ دیا، مےٚ نہ حض چھُ پننِس عزتس پٮ۪ٹھ وۄنۍ اطمینان گژھان۔ تو تعلیمات کی وجہ سے قوم کی تعمیر بنتی ہے۔ اگر کانٛہہ قوم زندہ آسہِ بناوُن، تِمن منٛز چھُ بہترین کردار، ان کو تعلیم سے آراستہ کرو۔ لیکن اس تعلیم نے زندہ انسان کو مردہ بنانے پہ مجبور کر دیا، ایک عادل انسان کو ظالم بننے پہ مجبور کر دیا، ایک منصف انسان کو جابر بننے پہ مجبور کر دیا۔ یہ نظام تعلیم اسلام کا نظام تعلیم نہیں ہے، یہ انگریز کا نظام تعلیم ہے، اور ہم نے اس کو برضا و رغبت قبول بھی کیا، اپنا بھی دیا، اور اس کے پاداش میں ہمارے ماحول کے اندر، ہمارے معاشرے کے اندر ہر دن ہر گھر کے اندر ہزاروں ظالمین پیدا ہوتے رہتے ہیں۔ اور ہم ارادہ کرتے ہیں سانہِ معاشرٕ اندر گژھِ ظلم ختم گژھُن، یہاں جبر ختم ہونا چاہیے۔ کیسے ہو سکتا ہے؟ یہِ چھُ انگریز چالاک۔ اس کو پتا تھا کہ ہمیں یہاں سے بھگانے پہ لوگوں نے مجبور کر دیا، لیکن یِمن برونٛٹھ کنہِ ترٛاوو أسۍ تیُتھ اکھ چیٖز، یہ خود کو مسلمان ہی کہیں، یِم ونن پٲنۍ پانس، أسۍ گٔے دستگیری، أسۍ گٔے قادری، أسۍ گٔے چشتی، أسۍ گٔے سہروردی، ہم مجاہد ہیں، ہم غازی ہیں، ہم علماء ہیں، ہم صلحاء ہیں۔ لیکن یِمن برونٛٹھ کنہِ ترٛاوو أسۍ اکھ سُہ نظام اکھ، پیٹھ پیٹھ روزن یِم مسلمان، لیکن یِہُنٛد اسلام روزِ نہٕ محفوظ۔ اور وہ یہی نظام تعلیم ہے۔ وہ یہی نظام تعلیم ہے۔ مےٚ چھُ برادر وٕنکیٚس پران کشمیر یونیورسٹی، تِمن چھُ عربی سبجیکٹ۔ ییٚمہِ ساتہٕ تِم اسلامٕچ خلافت اور اسلامٕچ سوانح بوزان چھِ، اسلام کِتھ کٲٹھۍ آو معرضِ وجودس، اسلام نے کفر کو کیسے بھاگنے پہ مجبور کر دیا، خلافت کا جو دور آیا، یِم خلفائے راشدینن ہُنٛد کردار اوس اور تِہُنٛد مزاج اوس اور تِہُنٛد ماحول اوس، تِمو کُس انصاف کٔر پوٗرٕ عالمِ دُنیاہس اندر قٲیِم تہٕ نافذ۔ یہِ برادر چھُ مےٚ اکہِ دۄہ سوال پرژھان خلافت بنو امیہ کے بارے میں۔ دوٚپُن، اَسہِ چھِ میڈم پرناوان اَتہِ سبق۔ أمِس نوجوانس چھُ دھوکہٕ کہِ مےٚ چھُ عربیُک سبجیکٹ روٚٹمُت۔ دوستو، ییٖتِس کالس نہٕ تُہۍ یِمن سکوٗلن اندر روٗزِتھ اسلام اور علماءن ہٕنٛز سرپرستی رٔٹِتھ، آپ کا دنیا کا کوئی بھی عہدہ ہو اور کوئی بھی طاقت ہو، آپ کو کفر سے نہیں بچا سکتی ہے۔ سکول، کالجن اندر محنت، یونیورسٹین ہُنٛد یُس کردار چھُ، وہ یہ تھا کہ لُکھ گژھن کُرسی پٮ۪ٹھ بِہِتھ رزق کماوُن، لیکن آج کے دور میں ان کا بس اتنا ہی کردار نہیں۔ وٕنکیٚس چھُ بڑٕ شعور اور غٲر شعوری ماحولس اندر سانٮ۪ن نوجوانن ہٕنٛدِس ذہنس اندر ارتداد تہٕ کفر یِوان منتقل کرنہٕ۔ اور میرے بھائی نے مجھ سے کیا بتایا؟ دوٚپُن، خلافت بنو امیہ، اَسہِ ووٚن میڈمہِ اکھ حدیث پاک۔ رسول پاک علیہ الصلوۃ والسلام کوٚر بیان، اللہ پاک کٔرِن بنو امیہس تباہ تہٕ برباد۔ اللہ پاک کٔرِن بنو امیہس تباہ تہٕ برباد۔ ییٚمہِ ساتہٕ میڈمہِ اَسہِ حدیث ووٚن اور اس کے بعد انہوں نے تبصرہ کرنا شروع کر دیا، بنو امیہ میں تو حضرت معاویہ بھی تھے، بنو امیہ میں حضرت معاویہ رضی اللہ تعالیٰ عنہ تھے، لہذا حضور کی بددعا معاویہ کو لگی۔ حضور کی بددعا معاویہ کو لگی۔ أمۍ کوٚر مےٚ برادرن فون، دوٚپُن، اتھ کیٛاہ مسلس وضاحت؟ مےٚ دوٚپُس، یہ میڈم آپ سے غلط بات سمجھا رہی ہے اور منوا رہی ہے۔ نبی پاک علیہ الصلوۃ والسلام یۄس یہِ کتھ بیان کٔر کہ بنو امیہ گژھن تباہ تہٕ برباد، آپ سیرت کو دکھو۔ اب سیرت کے اندر اس بات کو تلاش کرو، نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدِس حجرۂ نبوتس اندر آیہِ اکھ خاتون، حضرت ام حبیبہ رضی اللہ تعالیٰ عنہا، یہِ ٲس بنو امیہ خاندانس سۭتۍ تعلق ٲس تھاوان۔ اگر حضورن ہُنٛد بددعا بنو امیہس، یہِ چھُ بددعا کٔمِس لگان تیٚلہِ؟ رسول پاک علیہ الصلوۃ والسلامن پانس۔ اور حضورن دِژ زٕ کورِ، یکے بعد دیگرے حضرت عثمان رضی اللہ تعالیٰ عنہ، اور حضرت عثمان وہ تو بنو امیہ خاندان سے تعلق رکھنے والے تھے۔ تو تیٚلہِ دِیوا فٲصلہٕ کہِ حضرت عثمان بھی تباہ برباد، حضورن ہٕنٛز زوجہ محترمہ تہِ چھِ تباہ برباد۔ اتھ حدیثس چھُ اکھ الگ اکھ پس منظر۔ بنو امیہ خاندانس اندر ؤتھۍ کینٛہہ شریر لُکھ تِم جو کافر تھے، جو بے دین تھے، تِمو کٔرۍ تِم بنو امیہ پریشان، یِمو نبی پاک علیہ الصلوۃ والسلام ہُنٛد دین قبول کر، ان کو پریشان کرنے کا ارادہ کیا۔ حضورو کوٚر تِمن متعلق یہِ سنت بیان، یِم گژھن تباہ تہٕ برباد، ییٚلہِ کہِ یِمو میون پوٚز دین سمجھ تہٕ زون، اس کے باوجود ان مسلمانوں کو پریشان کرتے ہیں جو بنو امیہ خاندان سے تعلق رکھتے تھے، لیکن ان کی غلطی یہ تھی کہ انہوں نے حضور کا کلمہ استعمال کیا اور اختیار کیا۔ دوٚپُن، میڈم حض چھِ یہِ چیٖز پرناوان۔ دٔپِو، اسلام کِس سبجیکٹس پٮ۪ٹھ، عربی کِس سبجیکٹس پٮ۪ٹھ کیٛاہ چھُ وٕنکیٚس کشمیر یونیورسٹی سبق یِوان پرناونہٕ؟ اور سانہِ نوجوان چھُ ذہنس اندر ہم اسلام کی خدمت کر رہے ہیں۔ اوترٕ اوس پٔتمہِ پھِرِ مےٚ نوجوان اکھ فون کران، عجیب و غریب، مےٚ ژٔج کھۄرو تل میٚژ نیٖرِتھ۔ دَپان، مفتی صٲب، بہٕ کرہو تۄہہِ سوال اکھ۔ مےٚ دوٚپُس، ؤنِو حض۔ دوٚپُن، وٕنکیٚس حض چھُو تُہۍ دَپان، یِم علماء چھِ وَنان سٲری حضرات، خۄداے مٲنۍ ہُن، خۄداے مٲنۍ ہُن، خۄداے مٲنۍ ہُن۔ بہٕ چھُس، اہن حض، یہِ چھُ دُنیا وَنان۔ دوٚپُن، نہ حض، خۄداے کٔمۍ وُچھ آز تام؟ خۄداے کٔمۍ وُچھ؟ دوستو، یِم استغفر اللہ پیٚینو تۄہہِ ہتہِ لٹہِ کرٕنۍ، ییٚمہِ ساتہٕ تُہۍ پننٮ۪ن یِمن سکوٗل کٮ۪ن بچن گرِ پرٛژھِو، ان کا ایمان کہاں رخصت ہو چکا ہے۔ یہِ چھو واللہ مِنت یِمن مدٲرسن ہٕنٛز، یِمن نہٕ تُہۍ قدر چھِو کران، یِمن نہٕ تُہۍ احترام چھِو دِوان کینٛہہ۔ یہِ چھو یِمن ہٕنٛز مِنت۔ جب بھی ہم نے اس میدان میں کسی جگہ کفر کو کھڑا پایا، اس وقت اگر محاذ آرائی کرتا ہوا کوئی فرد ہمیں نظر آیا، وہ اسی مدارس کا کوئی غریب طالب علم آپ کو دکھے گا۔ ہر میدان کے اندر جب ہم نے دیکھا باطل نے ہماری عبادت پر حملہ کیا، اگر اس عبادت کو بچانے کا بیڑا اٹھایا ہے تو اس مدارس کے اس طالب علم اور اس بچے نے وہ بیڑا اٹھایا ہے۔ سانٮ۪ن عقائدن پٮ۪ٹھ چھُ حملہٕ گژھان، ہمارے نظریات پہ حملہ ہو رہا ہے، ہمارے افکار پہ حملہ ہو رہا ہے، ہماری معیشت پہ حملہ ہو رہا ہے، ہماری تہذیب کو بگاڑنے کی کوشش کی جا رہی ہے، لیکن یہ مدارس کا کردار ہے کہ ہر میدان کے اندر یہ سپہ سالار کی طرح آپ کو کھڑا ہوتے نظر آئیں گے، ہر میدان میں کفر کا مقابلہ کرتے ہوئے اور اسلام کو تحفظ دیتے ہوئے نظر آئیں گے۔ لیکن یہ ستم ظریفی، اس قوم کو آپ لوگ نہیں سمجھ رہے ہیں۔ یہ قوم، امچ عظمت، امیُک احترام چھُنہٕ تۄہہِ دِلس منٛز یِوان۔ یِم چھِ تُہنٛدٮ۪ن نوجوانن ہٕنٛدۍ خیر خواہ، آپ کے ایمان کے خیر خواہ ہے، آپ کے آخرت کے خیر خواہ ہے۔ واللہ ہم رات کے اس سناٹے کے اندر معصوم بچوں کو دیکھتے ہیں۔ ییٚلہِ أسۍ یِمن معصوم بچن ہُنٛد ودُن چھِ وٕچھان، کیا مسئلہ ہے ان کو؟ کون چیز ان کو رلانے پہ مجبور کرتی؟ کون سی طاقت ان کو اٹھانے پہ مجبور کرتی؟ اوترٕ اوسُس بہٕ أکِس بچس پرژھان، اللہ گوٚو پننِس ادارس منٛز، چھوٹا بچہ ہے، میں نے اس کو روتے ہوئے دیکھا۔ مےٚ گوٚو پننہِ جایہِ محسوٗس کہِ شاید ما آسٮ۪س رۄپین 10 ہٕنٛز ضروٗرت۔ مےٚ دوٚپُس، ژٕ کیٛازِ چھُکھ ودُن ہٮ۪وان؟ ژےٚ چھیا پونٛسن ہٕنٛز ضروٗرت؟ دوٚپُن، مفتی صٲب، نہ، مےٚ چھَنہٕ پونٛسن ہٕنٛز ضروٗرت کینٛہہ۔ مےٚ دوٚپُس، تیٚلہِ کیٛاہ؟ دوٚپُن، بہٕ گوٚوُس گامس اندر کیٛاہ تامَتھ اننہِ، تتہِ چھُ مےٚ لۄکُٹ یہِ کہِ یُتُے بچہٕ، سُہ آسہِ ژوٗرمہِ پوٗنٛژمہِ پران، بیٚیِس لڑکس اوسُم ماجہِ لٮ۪کھ کڑان تہٕ بیٚنہِ لٮ۪کھ کڑان، بہٕ اوسُس امے موٗجوٗب ودان کہِ أمِس بچس کیٛاہ چھُ سپدیومُت۔ اللہ گواہ، یہ بات انہوں نے میرے سامنے بیان کی۔ ناظرُک طالب علم چھُ ناظرُک طالب علم۔ دوستو، یُتھ معصوم بچہٕ ییٚلہِ أمِس یتھ عمرِ اندر تہِ یِژھ فکر آسہِ دامن گیر سپدیمٕژ، تُہۍ کیٛاہ ہیٚکِو تِمن یورٕ بدلہٕ دِتھ؟ تُہۍ کیٛاہ ہیٚکِو تِمن احساساتن یورٕ جواب دِتھ؟ یہ احساسات اندر دب چکے ہیں، کٲنٛسہِ چھِنہٕ ہٮ۪کان ہٲیِتھ۔ تو میں یہی بات عرض کر رہا ہوں، وٕنکیٚس یُس یورپ چھُ، وٕنکیٚس یُس مغربُک ماحول چھُ، ان کا ارادہ ہے کہ مسلمانوں کے گھر سے اسلام کو رخصت کیا جائے۔ تمہِ خٲطرٕ یُس بنیٲدی کردار تِمو اپنوو، وہ تعلیمات کا نظام ہے۔ اور سانٮ۪ن سکوٗلن اندر یُس تعلیماتی نظام چھُ، مجھے ذرا بتاؤ، تۄہہِ منٛز ؤتھتن اکھ کِتابہ ہٲیتو یۄس کٲنٛسہِ مُسلمانن لیٚچھمٕژ آسہِ۔ اکھ کِتابہ ہٲیتو، اکھ کِتابہ ہٲیتو یۄس کٲنٛسہِ بُزرگن لیٚچھمٕژ آسہِ۔ کیا وہ تعلیم ہمارے لیے کافی نہیں ہے؟ اسہِ چھُ وُنہِ تہِ یِوان یِہوٚے سبق پرناونہٕ، انسان اوس وانٛدُر، پتہٕ بنیو کانٛدُر، پتہٕ ژھیٚنٮ۪س لٔٹ، پتہٕ پیٚیَس ترٛٹھ، ادٕ بنیو ہُہ۔ اب تک یہی سبق پڑھایا جاتا ہے۔ وُنہِ تہِ چھُ یی سبق یِوان پرناونہٕ، یعنی کہ انسان کو اندھیرے میں جھونک دیا جاتا۔ ژٕ نہ چھُکھ انسان کینٛہہ، ژٕ چھُکھ جانور۔ اور اس مغرب کی تعلیم نے وہ کردار اور وہ ماحول پیش کیا ہے کہ مغرب کا نوجوان آج انسان نہیں، انسان ہو کے وہ درندوں سے بدتر ہو چکا ہے۔ سُے ماحول چھُ منتقل کوٚت گژھان؟ وہی ہمارے یہاں، ہمارے دیار، ہمارے شہروں کے اندر، ہمارے قصبہ جات کے اندر منتقل ہوتا جا رہا ہے۔ تو مےٚ کریو تۄہہِ یِہوٚے چیٖز عرض کہِ سانیو بُزرگو ٲس یِہوٚے کتھ فرمٲومٕژ، ہر کانٛہہ کُل چھُ پننہِ مٮ۪وٕ سۭتۍ یِوان پرٛزناونہٕ۔ اور سانٮ۪ن سکوٗلن ہُنٛد مٮ۪وٕ کیٛاہ چھُ؟ یا تہٕ ڈاکٹر، یا تہٕ انجینئر، یا تہٕ پٹھوٲرۍ، یا تہٕ پولیس، یا تہٕ جج، یا تہٕ وکیل، یِمے چھا کِنہٕ مولوی درٛاے اتہِ؟ لیکن دُنیا کٕمن نِش پریشان؟ یِمنٕے نِش۔ دپان ظُلم کوٚرُن پُلیٖسن، ظُلم کوٚرُن ججن، ظُلم کوٚرُن وکیلن، ظُلم کوٚرُن پٹھوٲرۍ۔ سارنٕے ہٕنٛز کرو نہٕ کتھ کینٛہہ، لیکن یِم حضرات اتھ اندر مبتلا چھِ، تِم چھِ اکثریتس اندر۔ ییٚلہِ ژےٚ پاے لوٚگُے معاشرس اندر چھِ یِمے ظالم موجود، تیٚلہِ کیٛاہ پزی ژےٚ کرُن؟ دپان مےٚ حظ بچس ایڈمِشن کرُن، کتیو کرِہس؟ IMM، کتیو کرِہس؟ پبلک سکول، کتیو؟ آکسفورڈ، کتیو؟ کانوینٹ۔ ییٚلہِ یہِ اتہِ نیرِ، یہِ کیٛاہ بٔنِتھ نیرِ؟ یہ بھی تو وہی بن کے نکلے گا۔ مول چھُ سمجھان مےٚ کوٚر ظُلم ہُمۍ، لیکن یِنہٕ وٲلِس قومس تِہنٛدِ خٲطرٕ ظٲلمہٕ سُنٛد انتظام چھُ یِہُنٛد اولاد بٔنِتھ برونٛٹھ کُن۔ أمِس مٲلِس پٮ۪ٹھ کیٛاہ تھاوو أسۍ اُمید کہِ یہِ ہیٚکہِ کٲنٛسہِ انسانس وفا کٔرِتھ؟ یُس گِلہٕ تہِ چھُ أتھۍ قومس کران، مگر بچس بناوُن تہِ کیٛاہ چھُ؟ بیٚیہِ تہِ چھُ سانٮ۪ن مدارسن ہُنٛد کردار۔ مولوی کوٗتاہ پتھر پیوٚمُت آسہِ، کم از کم کٲنٛسہِ ظُلم کوٚرُن نہٕ، بلکہِ چھُ مفتی صٲبس پرٛژھِو تُہۍ، نہ حظ مفتی صٲب، مےٚ حظ دِژ مٲلۍ پراپرٹی، انتقال حظ گوٚو، ییٖژاہ پراپرٹی ترٛٲو تٔمۍ پتھ کُن۔ أسۍ حظ چھِ ژور بٲے تہٕ ترٛےٚ بیٚنہِ، ہاں، موج حظ چھِ پتھ کُن۔ مےٚ ؤنۍ تو، مٲلۍ سٕنٛز پراپرٹی کِتھ کٲٹھۍ کرٕ بہٕ تقسیٖم؟ مےٚ کوٗتاہ میلہِ، میانہِ ماجہِ کوٗتاہ میلہِ، میانہِ بیٚنہِ کوٗتاہ میلہِ؟ مفتی صٲب ونٮ۪س فونس پٮ۪ٹھٕے جواب، یا دپٮ۪س، ول یہِ سوال ان، ژٕ ترٛاو دارالافتاہس، أسۍ دِمہوے ژےٚ لیکھِتھ جواب۔ ادٕ حظ مفتی صٲب، مےٚ کوٗتاہ چھُ اتھ فیٖس برُن؟ مفتی صٲب دپٮ۪س، چایہِ پیالہٕ دِمہوے یورے، فیٖس تہِ ہٮ۪مہوے نہٕ۔ چایہِ پیالہٕ دِمہوے یورے، فیٖس تہِ ہٮ۪مہوے نہٕ۔ نورانی قٲیدٕ دِمہوے اتھس منٛز، نمازِ مترجم دِمہوے اتھس منٛز، باقی ژور کتاب دِمہوے اتھس منٛز، اورے ہٮ۪مہوے نہٕ۔ أمِس عالمہٕ سُنٛد احترام چھُنہٕ۔ پٹھوٲرۍ چھِ ٲٹھن ترٛکن اکوے ترٛکھ بچاوان، پتہٕ شےٚ ترٛکھ چھِ لگان کتھ؟ فیٖسس۔ مگر أمِس چھُ عزت تہِ، أمِس چھُ احترام تہِ، أمِس چھُ دوٗرے السلام علیکم، ست سری اکال تہِ۔ دوستو، ییٚلہِ نہٕ أمِس گاشہِ لد انسانس یہِ موٚٹ مثال تہِ سمجھ، برونٛٹھ کُن پکو۔ مفتی صٲب، مےٚ حظ گوٚو کورِ تصرف۔ کیٛاہ گوٚم؟ جِن حظ گوٚوُس، رگن تہِ تہٕ کلس تہِ، کلہٕ تہِ حظ پھوٚٹُس۔ أمِس دِتھ حظ کینٛہہ پھۄکھا دِژس۔ مفتی صٲب چھُس دپان، ولہٕ انُن ادارس منٛز، مگر پردٕ کٔرِتھ واتنٲوزٮ۪ن، پردٕ کٔرِتھ واتنٲوزٮ۪ن۔ کیٛازِ؟ اَسہِ چھُ یِہُنٛد مرض دوٗر کرُن، اَسہِ چھُنہٕ یِہُنٛد عزت پامال کرُن۔ تہٕ أنۍ أمۍ پنٕنۍ بچی، یُتھُے پھۄکھ دمٲلۍ گٔے تہٕ کوٗر گٔے ٹھیٖک، گژھِ نا؟ ییٚلہِ وۄنۍ یہِ بیٚیہِ دَپے بیٚیہِ ہفتہٕ ڈاکٹر صٲبَس نِش یِنۍ، ڈاکٹر صٲب چھُس دَپان، نہ، بہٕ کَرَے تیٚلہِ علاج، گۄڈٕ ہاو بُتھ پَنُن، کۄس چھَکھ، رانٛٹَس چھَکھا کِنہٕ کوٗرٕے چھَکھ؟ ہاں، سُہ وٕچھَس باقیَن چیٖزَن تہِ جٲیِز کیٛاہ چھُ، نہ چھُ، وہ الگ مسئلہ ہے۔ اور وٕچھنَس تہِ فیٖس، نُسخہٕ لیکھنَس تہِ فیٖس، اندر اَژنَس تہِ فیٖس۔ مفتی صٲبَن دِتۍ پھۄکھ تہِ، مفتی صٲبَن کوٚر علاج تہِ، عزت تہِ بچووُن، احترام تہِ بچووُن، بے پردگی تہِ کٔرٕن نہٕ، بیٚیہِ دِتُکھ یورے دُعا، اللہ تعالیٰ واتنٲیِن نٔو منزلِ مقصوٗدس۔ أمِس عالمس چھِ پٔتۍ کِنۍ تنقیٖد گژھان، ڈاکٹر صٲبس چھِ ست سری اکال گژھان۔ چھا سٲنِس معاشرس اندر؟ دوستو، ییٚلہِ نہٕ تۄہہِ یہِ مۄچہِ مثال تہِ سمجھ یی نہٕ، تیٚلہِ کٔمِس چھُو پرٛاران وٕنہِ یُس تۄہہِ سمجھایہِ؟ تۄہہِ کوٚروٕ پننہِ کردار، کوٚروٕ تۄہہِ عالمِ دیٖن بے عزت۔ ییٚمِس عالمس عہد چھُ یہِ چیٖز آسان کِنہٕ تۄہہِ جُڑاہو بہٕ کٔمِس سۭتۍ؟ أمِس سۭتۍ چھُو تُہۍ بے وفٲیی کران، أمِس سۭتۍ چھُو تُہۍ ظُلم و جبر کران۔ یِمن مدٲرسن ہُنٛد کردار چھُ دوستو یِہوٚے۔ مدٲرِس چھُو تُہۍ یورے دِوان، تُہنٛز نماز، تُہنٛز عبادت، تُہنٛز ٲخرت۔ بلکہِ اوسُس بہٕ اوترٕ تہِ أکِس جایہِ عرض کران، سانہِ کٔشیٖرِ اندر گٔے نہٕ وٕنہِ بانگ تہِ سیوٚد۔ سون کٲشُر چھُ ژھانڈان خلافت، یہِ ژھانڈان نظامت، یہِ ژھانڈان اسلٲمی سٹیٹ۔ أمِس ونان، یِمو چیٖزو خٲطرٕ چھُ بُنیٲدی محنت تہٕ کردار۔ ژٕ وٕچھ گۄڈٕنٮ۪تھ قرآنِ پاکس سۭتۍ چون تعلق کیٛاہ چھُ؟ قرآنِ پاکٕکۍ حقوٗق کۭتیاہ چھُکھ ژٕ ادا کران؟ دپان، نہ حظ مفتی صٲب، نہ حظ، یوٗت کُس کرِ؟ یوٗت کُس کرِ؟ کیٛاہ تیٚلہِ چھا خلافت؟ یہِ چھا کانٛہہ معموٗلی چیٖز بچہٕ سُنٛد یہِ ہسا ٹاس تُلُن تہٕ لگاوُن، ایسے حاصل ہو سکتا ہے؟ خلافت چھِ نیابت نبوتٕچ آسان، خلافت چھِ نیابت پیغمبری ہٕنٛز آسان۔ یہِ چھَنہٕ معموٗلی طریٖقس اندر حٲصِل گژھان کینٛہہ۔ اَمہِ خٲطرٕ پیوٚو حضرات صحابہ کرام رضی اللہ عنہم اجمعینن پنُن پان، پنٕنۍ جذبات، پنُن مُلک، ہاں، ہر کانٛہہ چیٖز پیوٚو تِمن قۄربان کرُن، ییٚلہِ کہِ نظام خلافت حٲصِل گوٚو۔ اور نظام خلافتس اندر اوس ساروی کھۄتہٕ عزت احترام تٔمِس شخصس، جو اہل قرآن ہوا کرتا تھا، ییٚمِس قرآن پاک مضبوٗط اوس آسان۔ بہٕ چھُس اَمے یِمن تبلیغی سۭتۍ تہِ مٔنٛزۍ مٔنٛزۍ عرض کران، کتھ گژھِ نہٕ دُکھٕچ نِنۍ کینٛہہ، یہِ گژھِ نہٕ منفی اثراتن پٮ۪ٹھ نِنۍ کینٛہہ۔ یِمن مدٲرسن ہُنٛد کردار اوس حضرت مولانا الیاس رحمت اللہ علیہ۔ تٔمۍ بُلوو اکہِ دۄہ حضرت مولانا شیخ زکریا رحمت اللہ علیہ، ییٚمۍ فضائل اعمال لیچھ۔ تۄہہِ چھُو نظر پٮ۪وان فضائل اعمالس۔ اوترٕ اوس مےٚ اکھ نوجوان دپان، نہ حظ، یِژھ کِتابٕے بہٕ تہِ ہٮ۪کہٕ لیکھِتھ، یِژھ کِتابہ ہٮ۪کہٕ بہٕ تہِ لیکھِتھ۔ پتہٕ دوٚپُس مےٚ، فضائل اعمالُک مقدمہ پَر۔ ہاں، یُتھُے مقدمہ لوگُن پَرُن، ترٛٮ۪ن سطرن گٔیَس 22 غلطی اللہ گواہ۔ مےٚ دوٚپُس، یِژھٕے کِتاب لیکھکھا ژٕ؟ ژےٚ چھیا پَے کہِ مولانا شیخ زکریا رحمت اللہ علیہ کۄس شخصیت چھِ؟ یِمو لیچھ موطا مالک، چھِ اکھ حدیثٕچ کِتاب، یۄس یتھ رویے زٔمیٖنس پٮ۪ٹھ ترٛیٚیِم حدیث کِتاب چھِ۔ ترٛیٚیِم حدیث کِتاب، اتھ لیچھ تِمو شرح اوجز المسالک 16 جلدن اندر عربی پٲٹھۍ۔ کٔژن؟ 16 جلدن اندر۔ ییٚلہِ یہِ مکہ مکرمس اندر أکۍ مصرٕکۍ عالمن یہِ کِتاب پٔر، سُہ اوس مالکی مسلکُک۔ دوٚپُن، ییٚلہِ مےٚ یہِ کِتاب پٔر، وۄنۍ توٚر مےٚ فِکرِ کہِ شیخ زکریا علیہ رحمہ سُنٛد علم کوٗتاہ زیادٕ چھُ۔ اگر آز امام مالک علیہ رحمہ تہِ زندٕ آسہِ ہن، کینٛژن مسٲیلن منٛز ما کرِ ہن تِم تقلید حضرت شیخ زکریا رحمت اللہ علیہ سٕنٛز؟ أسۍ دپان شیخ زکریا لیچھ فضائل اعمال، یہِ کۄس کِتابہ چھِ؟ دوستو، یہِ لیچھن چانہِ معیار اعتبار۔ نتہٕ یُس یِمن علمُک قلم چھُ، تتہِ چھِ بڑٮ۪ن بڑٮ۪ن علماہن ہٕنٛز گردن جُکان، تور چھُنہٕ علما تہِ واتان تہٕ چٲنۍ چھنہٕ۔ تو حضرت شیخ زکریا علیہ رحمس دیُت حضرت مولانا الیاس علیہ رحمن حکم، دوٚپنس، بہٕ چھُس یژھان کہِ لُکن منٛز کرہاو دینی بیدٲری گژھِ ہاو۔ لُکھ گٔے دیٖنہٕ نِش غٲفِل، لُکن گٔے سُنتن ہٕنٛز اہمیت تہٕ عظمت ختم، شریعت کہِ ہر ہر مسلہٕ نِش گٔے اُمت دوٗر۔ لہذا میون حکم چھُے کہِ ژٕ لیکھ نمازِ متعلق احادیث، یِمن منٛز رغبت آسہِ کہِ نمازِ خٲطرٕ کِتھ کٲٹھۍ گٔژھِو تیار، فضائل احادیث، فضائل نماز، پتہٕ آو فضائل یہِ ہسا رمضان، فضائل ذکر، یِتھے کٲٹھۍ فضائل حج، فضائل صدقات، فضائل درود۔ تتھ منٛز آیہِ اکھ کِتاب لیکھنہٕ، فضائل رمضان۔ کیٛاہ آیہِ لیکھنہٕ؟ فضائل، سۭتۍ بیٛاکھ فضائل قرآن۔ فضائل، یِم تہِ احادیث قرآن پاک کِس عظمتس پٮ۪ٹھ نبی پاک علیہ الصلوۃ والسلام بیان چھِ کٔرمٕتۍ، تِم سٲری بُنیٲدی احادیث کٔرِکھ جمع۔ رغبت دِژٕکھ اُمتس کہِ قرآن بٔنِو زیادٕ پرن وٲلۍ۔ کیٛاہ بٔنِو؟ قرآن بٔنِو زیادٕ۔ سون تبلیغی سٲتھی چھِ چِلہٕ دِوان۔ یِنہٕ تُہۍ منفی سوٗنٛچِو، یِنہٕ حظ تۄہہِ مُشکِل گژھِ تبلیغی سۭتۍ، یِنہٕ مُشکِل گژھِوٕ، کرا بہٕ مسلس وضاحت؟ اجازت چھا؟ چِلہٕ دِتُن، یعنی کہِ 40 دۄہ، 4 رٮ۪تھ، اَمہِ پتہٕ گوٚو ؤری۔ ؤری بعد یُتھُے یہِ گرٕ یِوان چھُ، یہِ چھُ مدرس کِس ییٚمِس دارِ ارقم کِس مُفتی صٲبس ونان، مُفتی صٲب، مےٚ حظ کری ؤریس 10 سوٗرٕ یاد۔ کٔژ؟ 10 سوٗرٕ کٔرمے۔ کمال کوٚرنا کِنہٕ گۄناہ کوٚرُن؟ کمالٕے کوٚرُن بظٲہِر۔ مُفتی صٲب چھُس دپان، ادٕ تیٚلہِ؟ دوٚپنس، نہ حظ، میٲنۍ ہِش خدمت کتہِ تگی ژےٚ کرٕنۍ؟ ؤریس گٔیی مےٚ الم ترا پٮ۪ٹھٕ سورہ ناسس تام 10 سوٗرٕ یاد۔ مُفتی صٲب چھُس دپان، مےٚ ہا بنوو 6 رٮ۪تن اندر 8 وُہُر بچہٕ حافظِ قرآن۔ یہِ محنت چھے نہ ژےٚ أتھی یِوان؟ تو حضرت مولانا الیاس علیہ رحمہ لیکھنو مولانا شیخ زکریا فضائل قرآن ییٚمہِ موٗجوٗب نہٕ کینٛہہ کہِ تۄہہِ چھُو 10 سوٗرٕ یاد کرٕنۍ، بلکہِ اگر اتھ نظامس منٛز تۄہہِ 10 سوٗرٕ یاد گٔیوٕ، امیُک مطلب یُس تۄہہِ ؤریُک نظام چھُ، اتھ منٛز گٔژھِو تُہۍ کم از کم 100 سوٗرتن ہٕنٛدۍ حافظ بنٕنۍ۔ ییٚلہِ وۄنۍ تبلیغی ؤری دِتھ تہِ یِوٕ 10نٕے سوٗرن پٮ۪ٹھ روزِ، تیٚلہِ بوٗزِو، تیٚلہِ چھُو تُہۍ شیخ زکریا سٕنٛدِس کردارس سۭتۍ زیادتی کران۔ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ کیازِ کہِ 10 سوٗرتہٕ ما چھِ اسلام؟ دٔپِو، 114 سوٗرتن اندر چھُ پوٗرٕ اسلام۔ ییٚلہِ تۄہہِ 10 سوٗرتہٕ رٔٹِو، دٔپِو، تۄہہِ روٚٹوٕ کمٕے اسلام۔ اور مولانا الیاس علیہ رحمہ چھُ بیان کران، پورے اسلام میں پوری کامیابی ہے، آدھے اسلام میں کامیابی، الیوم اکملت لکم۔ نصاب گوٚو الگ، لیکن اسلام گوٚو الگ۔ نصاب چھُ یِہوٚے کہِ 8 ؤرین بنو أسۍ عالمِ دیٖن، لیکن 8 ؤری بعد چھِ اَسہِ کِتاب بنٛد تھاونہِ، وۄنۍ چھُنہٕ اَسہِ کِہیٖنۍ پَرُن۔ یہِ چھِ ژےٚ وَتہِ پٮ۪ٹھ کھسنٕچ اکھ بُنیاد، اکھ شکل۔ ژٕ کِتھ کٲٹھۍ ہیٚککھ وۄنۍ بجہِ بجہِ کِتاب؟ یِم 40 دۄہ چھے ژےٚ بُنیاد کہِ باقین 300 دۄہن کِتھ کٲٹھۍ ہیٚککھ ژٕ نظام پنُن کھڑا کٔرِتھ۔ نہ کہِ یِکھ ژٕ اورٕ 40 دۄہہِ پتہٕ ژٕ روزکھ یِمنٕے عملن پٮ۪ٹھ۔ اسہِ آو تتہِ ونان پانٛژن شٮ۪ن اموٗرن ہٕنٛز پابندی، لہذا خاندارنہِ گٔے چوب تہِ جٲیز، مٲلِس گٔے پٲزار تہِ جٲیز، ہاں، لُکہٕ ہُنٛد حق کھیوٚن تہِ گوٚو جٲیز۔ کیازِ یہِ آو نہٕ تتہِ وننہٕ؟ دوستو، یہِ ژےٚ تتہِ وننہٕ آوُے، تتہِ یی ژےٚ ترٛےٚ چیٖز بُنیٲدی، عبادت مالیہ، عبادت بدنیہ، عبادت مرکبہ۔ یِم چھِ ترٛےٚ اصوٗل پوٗرٕ زندگی ہٕنٛدٮ۪ن تمام عباداتن متعلق۔ کتھ ما گٔے گوٚب؟ کتھ ما گٔے گوٚب؟ اگر گوٚب آسہِ گٔمٕژ تہٕ ہُنٛدٕر ترٛیشہِ گِلاس چمو، یہِ گژھِ۔ تہٕ میانیو عزیز دوستو، مزاج بنٲیِو، ماحول بنٲیِو، ماحول۔ یہِ ما تھٲیِن ادارٕ وٲلۍ، أسۍ تھاوو درسگاہ وٲلۍ، یہِ أسی چھِ کران، تی چھُ سورُے دیٖن۔ ہاں، تبلیغی ما تھٲیِن، تحریکات ما تھٲیِن ذہنس اندر، بلکہ ہر ماحولس اندر دٔپِو یہِ چیٖز، رۄبا، أسۍ چھِنہٕ چانہِ دیٖنٕچ ہٮ۪کان صحیح خدمت کٔرِتھ۔ اَسہِ کر سُہ قوت عطا، تِم ذرایع، تِم وسٲیِل کر عطا کہِ أسۍ گژھو بھرپوٗر طریٖقس اندر مکمل دیٖنٕچ تابعدٲری اور فرمان بردٲری تہٕ محنت ہٮ۪کٕنۍ کٔرِتھ۔ تہٕ اَمہِ خٲطرٕ چھُ لٲزِم تہٕ ضروٗری، اَمہِ خٲطرٕ چھُ لٲزِم تہٕ دیٖنِ اسلام کِس ہر شعبس اندر، دیٖنِ اسلام کِس ہر شعبس اندر، یہاں تک کہ اگر کانٛہہ شخص اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ پنُن پان رۄبہٕ سٕنٛدِ وتہِ منٛز قۄربان کرِ، یعنی کہِ کلہیٖر کرِ قۄربان، زُو کرِ قۄربان، پنُن بدن دِیہِ، پنُن جان دِیہِ، اتھ عملہِ ہٮ۪کو نہٕ بیٚیہِ کُنہِ عملہِ سۭتۍ مُقابل کٔرِتھ۔ شہیٖد گژھُن تہٕ ولایت، اتھ چھِ آسمان تہٕ زٔمیٖن فرق۔ اکھ چھُ زُو دِوان، بیٛاکھ چھُ کلہٕ لیٚمراوان، اتھ چھُ آسمان تہٕ، لیکن یُس یہِ شہیٖد تہِ چھُ آسان، اگر أمِس شہادتس درمیان بوقتِ مقاتلہ، بوقتِ محاربہ، ییٚمہِ ساتہٕ لڑان اوس غٲرن سۭتۍ، اگر أمِس دِلس ذرٕ برابر جذبہٕ آو کہِ لُکھ گژھن مےٚ دپٕنۍ کہِ واہ بھائی واہ، نا، نفر چھُ، لڑُن توٚگُس، کمال کوٚرُن، ہاں، زبردست نڈر چھُ، بہادر چھُ، أمِس ہیوٗ چھُنہٕ کٕہٕنۍ صحتس اندر، طاقتس اندر بے مثال۔ دوستو، اگر یُتھ جذبہٕ آوُس، نبی پاک علیہ الصلوۃ والسلام کوٚر بیان، شرکُک موت موٗد، شرکُک۔ أمِس انسان سٕنٛز شہادت کِتھ کٲٹھۍ ہیٚکہِ قبوٗل گٔژھِتھ؟ ییٚلہِ أمِس دُنیاہس اندر براہ راست علماء کرامس سۭتۍ وابستگی آسہِ۔ دیٖنِ اسلامُک ہر کانٛہہ شعبہٕ چھُ متعلق علمِ دیٖنس سۭتۍ۔ امامت ٲسِن، ریاضت ٲسِن، سٲنۍ معیشت ٲسِن، سٲنۍ معاشرت ٲسِن، ہر کانٛہہ مسلہٕ چھُ کتھ سۭتۍ متعلق؟ علمِ دیٖنس سۭتۍ، علمِ دیٖنس سۭتۍ۔ یعنی کہِ تُہنٛزن زندگی ہٕنٛدٮ۪ن ہر شعبہ جاتن اندر چھُ تۄہہِ عالمہٕ سُنٛد ضروٗرت۔ تُہۍ ہیٚکِو نہٕ عالم نظر انداز کٔرِتھ۔ تُہۍ دٔپِو، نہ حظ، أسۍ پکناوو۔ ییٚتھۍ ترٛالس اندر آو مےٚ اکہِ دۄہ مسلہٕ اکھ۔ یِمو کوٚر مےٚ فون، دوٚپُکھ، ہتہٕ حظ، اَسہِ حظ گوٚو گرس اندر اختلاف۔ اختلاف کیٛاہ گوٚو؟ لڑکن ووٚن پننہِ خاندارنہِ، خاندارن ووٚن پننہِ خاندارنہِ، زٕ شُرۍ زٮ۪تھ، ژٕ چھکھ مےٚ بیٚنہِ۔ کیٛاہ چھَس وَنان؟ ہتو خاندرٕ برونٛٹھ ووٚنُس۔ کیٛاہ ووٚنُس؟ کر چھُس وَنان؟ خاندرٕ؟ مُمکِن ییٚتھٮ۪ن ما آسہِ تِمو نوجوانو منٛز کانٛہہ۔ بیٛاکھ اوس مےٚ اوترَے فون کران، کٔمۍ تام نوجوانن چھُ ووٚنمُت پننہِ خاندارنہِ، اگر بہٕ ژےٚ سۭتۍ روٗدُس، زن تہِ روٗدُس حضرت فاطمہس سۭتۍ، العیاذ باللہ۔ مُمکِن چھُ سُہ نوجوان ما آسہِ ییٚتہِ، ییٚمۍ مےٚ یہِ فون کوٚر۔ مےٚ دوٚپُس، گۄڈٕنیتھ دِ تٔمِس پٲزار، سُہ ؤلِیُن دارِ ارقم، تٔمِس کرن تتہِ تہِ مُفتیانِ کرام سیوٚد، تِہنٛزِ زیٚوِ پٮ۪ٹھ کِتھ کٲٹھۍ ہیوٚک یُتھ کلام یِتھ؟ ہاں؟ کہِ زن روٗدُس بہٕ کٔمِس سۭتۍ؟ حضرت فاطمہ رضی اللہ تعالیٰ، نقلِ کفر کفر نباشد۔ ییٚمہِ ساتہٕ وۄنۍ یہِ مسلہٕ گوٚو، خاندارن ووٚن خاندارنہِ، ژٕ چھکھ مےٚ بیٚنہِ زٕ زٮ۪تھ، تو أمِس کیٛاہ کرو؟ یہِ بنے یا بیٚنے وۄنۍ۔ تو لڑکی ؤژھ، تٔمۍ تُج تُلہٕ پلو، وتھ ژلو کوٚت؟ مالہِ ہُنٛد۔ ییٚتہِ چھُ مسلہٕ بنیومُت، خاندارن دیُت کُنہِ ساتہٕ طلاق، ہُہ چھُ تُلان بستر تہٕ واتان تہٕ کوٚت؟ أمِس زنہِ چھُنہٕ اجازت خاندار سٕنٛدِ گرِ نٮ۪بر نیرنس، بالکل ناجٲیز۔ بیٚیہِ چھُ پتہٕ لڑکی ہُنٛد بوے کران فون، ژےٚ کیٛازِ کوٚرُتھ یہِ چیٖز؟ ہو مُجرم چھُکھ ژٕ، ژےٚ کیٛازِ رُکٲوتھن پنٕنۍ بیٚنہِ پننِس گرس، یہِ انُن ژٕ واپس کوٚت؟ مُجرم چھُ سُہ وکیٖل ییٚمہِ کیس روٚٹ، مُجرم چھُ سُہ ذِمہٕ دار ییٚمہِ کیس روٚٹ۔ یہِ چھُ وُنہِ أمِس مہراز سٕنٛز خاندارِنۍ، گرچہِ أمۍ گۄناہ کوٚر، لیکن یہِ درٛاے نہٕ وُنہِ نکاح منٛز نٮ۪بر۔ ییٚلہِ أمۍ أمِس ووٚن، مےٚ دیُتُے ژےٚ اکھ طلاق، یہِ درٛاے نہٕ نکاح منٛز نٮ۪بر کینٛہہ۔ أمِس چھُ خاندار سٕنٛدِ گرے رُکُن۔ اگر یہِ درٛایہِ، شریعت چھُ ونان، یہِ چھِ ناشِزہ، نافرمان۔ یہِ ہیٚکہِ نان نفقہ سُکنا، یُس أمِس خرچہ جات چھِ آسان، یہِ ہیٚکہِ تَمہِ نِش تہِ محروٗم گٔژھِتھ۔ تو مہرازن ووٚن خاندارنہِ، زٕ زٮ۪تھ، ژٕ چھکھ مےٚ کیٛاہ؟ بیٚنہِ۔ تٔمۍ تُل پُرُس تہٕ ووت کٔژ؟ گرٕ وٲژ، مالِن وٲژ۔ اور رٮ۪تھ گٔے، پَش گٔے، ؤری گوٚو۔ ییٚلہِ وۄنۍ گرِکۍ تہِ گٔے تنگ، بٲے تہِ گوٚو تنگ، موج تہِ گٔے تنگ، مول تہِ گوٚو تنگ، کہِ کوٗر واجے نکھٕ، زٕ زٮ۪تھ آیہِ یہِ واپس۔ تو یِمو کٔر وۄنۍ کوٗشِش، یہِ گژھِ واپس گژھٕنۍ۔ ہپٲرۍ لڑکہٕ والٮ۪ن، تٔمِس تہِ آو پٔتۍ کِنۍ دباو ترٛاونہٕ، ہاں، ژٕ کر توبہٕ، لڑکی انُن واپس، خاندارِنۍ آو انُن واپس، بسٲیِو پنٕنۍ زندگی۔ دۄیو بستی ہٕنٛدیو دۄیو اوقافو کٔر پنٕنۍ جایہِ کوٗشِش، أسۍ رلاوہوکھ یِم۔ کیٛاہ کرو؟ جذبہٕ چھا رُت کِنہٕ غلط؟ اور حضور علیہ الصلوۃ کوٚر بیان کہِ اللہ تعالیٰ چھُ زیادٕ خوشی گژھان تَمہِ ساتہٕ یُس پھٕٹمٕتٮ۪ن کیٛاہ چھُ جوڑان۔ تہٕ یہِ چھُ رِشتہٕ پھُٹمُت، اگر یِمن یِم جوڑن، یہِ چھُ واریاہ عظیٖم کردار، عظیٖم عمل۔ تہٕ زٕ اوقاف گٔے جمع، ہُمو اوٚن لڑکہٕ، یِمو أنۍ لڑکی، کٔرِکھ جمع أکِس جایہِ، کٔرِکھ نصیحت، گوٚبرا، یِم چیٖز پزن نہٕ کرٕنۍ۔ لڑکس آیہِ پونٛسہٕ 6 ٹاس ژھٕننہٕ، لڑکی آیہِ پونٛسہٕ 6 ٹاس ژھٕننہٕ، نیٖرِو خۄدایس حوالہٕ، أزکہِ بعد ٲسۍزیو نہٕ یِم چیٖز کران۔ تہٕ مےٚ ؤنِو، یِمو کرا، یِمو مٔردیادمٮ۪و رٕژ عمل کِنہٕ غلط؟ رٕژٕے کٔرٕکھ نا۔ اگر تۄہہِ بہٕ دپو، یِمن اگر تُہۍ نامے اعمالس ثواب لیکھِو تہٕ کۭتیاہ لیکھِوس؟ کۭتیاہ حظ لیکھِوکھ؟ ہاں، تُہۍ ؤنِو توتہِ۔ کۭتیاہ لیکھِو؟ بے شُمار۔ لیکن اگر تُہۍ مُفتی صٲبس پرٛژھِو، دپِو، تِمن دِیِو دۄنوٕنی، ہُمن تہِ کورٕ تہٕ یِمن تہِ کورٕ۔ دٔپِو، تُہۍ چھِو مولوی ہر جایہِ نوٚوُے سبق ونان۔ لُکھ چھِ دپان، تِمن لیکھو أسۍ بڑٕ ثواب۔ ییٚلہِ تُہۍ دارِ ارقم والٮ۪ن پرٛژھِو، یِم دپنو تۄہہِ لڑکس تہٕ لڑکی تہِ چوب، یِمو یِم جُڑٲے تِمن تہِ۔ ہے، کیٛازِ؟ تۄہہِ کیٛاہ گوٚوٕ مولویَن؟ مسلہٕ چھُ شریعت ونان، ییٚلہِ خاندارن خاندارنہِ یہِ چیٖز ووٚن، اتھ چھِ شریعتس منٛز ونان زِہار۔ کٲشِر پٲٹھۍ ونان زہر۔ کیٛاہ چھُس؟ یہِ چھُ آسان۔ زِہارُک مطلب گوٚو، یُس شخص یہِ زانان آسہِ زِہار کیٛاہ گوٚو، یہِ چھُ علماء طبقہٕ زانان، عام طبقہٕ چھُنہٕ یہِ زانان۔ اگر علماء طبقہٕ یہِ لفظ استعمال کرِ، یہِ خاندارِنۍ درٛایہِ نہٕ نکاح منٛز کینٛہہ، لیکن أمِس سۭتۍ ہٮ۪کو نہٕ روٗزِتھ تہِ، تیٚلہِ کیٛاہ چھُ کرُن؟ اگر پانہٕ ؤنۍ آسن جنسی تعلقات، کلام شلام، یِکوٹے روزُن کرُن، اگر یِم چیٖز آسن اختیار کرٕنۍ، تیٚلہِ چھُ شریعت دپان، فتحریر رقبہ۔ تیٚلہِ چھُ مہرازس اکھ غلام آزاد کرُن۔ کیٛاہ کرُن؟ کٲشرو دوٚپ، نہ حظ، أسۍ حظ چھِ پٔتمیو 60 ؤریو پٮ۪ٹھ غلامٕے، یہِ غلام گوٚو نہٕ سُہ غلام، یہِ چھُ الگ غلام۔ مطلب گوٚو، ییٚمہِ ساتہٕ کٲفِر تہٕ مُسلمان پانہٕ ؤنۍ جنگ چھِ کران، شرٲیِط، ضوٲبط سٲری لبنہٕ یِن۔ پتہٕ یُس مُسلمانن تہٕ کُفارن درمیان جنگ چھُ گژھان، اتھ جنگس منٛز اگر مُسلمان قوم غٲلب گوٚو کٲفرن پٮ۪ٹھ، یِم کٲفرن ہٕنٛدۍ مرد، یِمن چھِ ونان غلام، کٲفرن ہٕنٛز زنہِ، یِمن چھِ ونان غلام۔ یِم چھِ بحیثیت پراپرٹی یِوان پتہٕ مُسلمانن ہٕنٛدِس ملکیتس منٛز۔ بہٕ گژھٕ نہٕ تفصیٖلس منٛز کینٛہہ۔ أمِس چھِ ونان غلام، دپان یہِ گژھِ نہٕ، آز چھُنہٕ پوٗرٕ عالمس اندر یہِ نظام موٗجوٗد۔ دوٚیِم چیٖز، اگر نہٕ یہِ مہراز غلام ہیٚکہِ آزاد کٔرِتھ، تیٚلہِ چھِ أمِس 60 دۄہ مُسلسل کیٛاہ دَرٕنۍ؟ روزٕ۔ یہِ چھُ دَپان، مُفتی صٲب، نہ حظ، ماہِ رمضانَس کینٛہہ ڈسکاؤنٹ میلہِ ہاو تہٕ تُہۍ چھِو 60ن ہٕنٛز کَتھ کَران۔ وۄنۍ اگر أمۍ پننہِ جایہِ کوٗشِش کٔر 60ن ہٕنٛز اور 59 دۄہ دٔرِن، 60مہِ دۄہ چھُس دَران، زٲنِتھ مٲنِتھ بیوٗٹھ دُہٕلۍ کھاو، نَیہِ چھِ 60 دۄہ دَرٕنۍ۔ نَیہِ چھِس۔ یِہوٚے حُکُم چھُ تَتھ روزَس، یُس ماہِ رمضانُک روزٕ اِنسان دَرِ اور دۄہلہِ پھٕٹرووُن زٲنِتھ مٲنِتھ دۄہ۔ دۄہلہِ پھٕٹرووُن، بتہٕ میوٚنٛڈا لگووُن، سگریٹ دما لگووُن، کٲشِر ناس یۄس أنٛدری چھِ کڑان کیٛاہ میادس ٹاس، سۄ لگٲوٕن اندر کُن زٲنِتھ مٲنِتھ۔ اگر تِم چیٖز یِم بصورت دوا اور بصورت غذا چھِ یِوان استعمال کرنہٕ، زٲنِتھ مٲنِتھ آیہِ کھٮ۪نہٕ، امہِ سۭتۍ تہِ چھُ أکِس دۄہس کٔژ دۄہ دَرٕنۍ؟ 60 پلس 61، اکھ گوٚو قضا، 60 دۄہ گٔے کفار۔ اگر یِمن 60ن منٛز تہِ 59 دٔرِن، اکھ روٗد، بیٚیہِ چھُس نَیہِ کیٛاہ کرُن؟ وۄنۍ چھُوا 30 دَرٕنۍ کِنہٕ 60؟ ہاں، 30 دٔرِو، دَپان 60 أڑۍ۔ کیٛاہ چھُ دَرُن؟ ہا، 30 دٔرِو۔ کیٛاہ چھُ دَرُن؟ تہٕ مہراز چھُ دَپان، نہ حظ، بہٕ ہٮ۪کہٕ نہٕ 60 دۄہ ادا کٔرِتھ۔ تیٚلہِ چھُ شریعت دَپان، اگر ژٕ پَزے اَمہِ نِش بالکل بے بس تہٕ عاجز چھُکھ، تیٚلہِ چھُے ژےٚ 60 مسکیٖن زٕ ٹایم صُبحن شاوٕنۍ بھرپوٗر طریٖقس منٛز کھیٛاوٕنۍ، ییٚمہِ معیارُک ژٕ گرِ کھٮ۪وان۔ ییٚلہِ ژٕ یہِ عمل کَرٮ۪کھ، چٲنۍ خاندارنۍ گٔے چانہِ خٲطرٕ حلال۔ نتہٕ اگر مہرازن یہِ لفظ استعمال کوٚر اور بہ ارادے طلاق، یہِ چھُ پٮ۪وان طلاق بائن، یعنی کہِ خاندارِنۍ درٛاے نکاح منٛز، خاندارِنۍ درٛایہِ۔ وۄنۍ اگر تۄہہِ واپس چھو انٕنۍ، اتھ چھُ نوٚو مہر، نوٚو ایجاب و قبول، نوٚو نکاح کرُن باضٲبطہٕ، زن تہِ گوٚو نَیہِ نکاح، اتھ چھُ بالکل نوٚوُے حساب چلاوُن، ادٕ یی تُہنٛدِس نکاحس اندر۔ وۄنۍ یِمو مٔردیادمیو یِم رلٲے یِم، وۄنۍ ؤنِو، وۄنۍ چھا تِمن ثواب لیکھٕنۍ کِنہٕ کورٕ دِنۍ؟ وۄنۍ آوا مسلہٕ سمجھ؟ تو آوا مسلہٕ سمجھ کہِ مولوی کیٛازِ چھِ اتھ منٛز اختلاف کران؟ لُکن چھِ نظر بدلِس چیٖزس پٮ۪ٹھ آسان، علماہن چھِ نظر بدلِس چیٖزس پٮ۪ٹھ آسان۔ ییٚمہِ ساتہٕ مےٚ یِمو سۭتۍ فون کوٚر، مےٚ دوٚپ، ہے، جلدی کٔرِو، یِمن بٲژن کٔرِو کمرٕ الگ، یِمن مہ دِیِو یِکوٹے روزنہٕ، ییٖتِس کالس نہٕ سُہ نوجوان یہِ لگہٕ تہٕ جُرمانہٕ ادا۔ دوستو، اگر علماء اتھن غٲفِل روزِ ہا، پوٗرٕ زندگی اوس زنا تہٕ بدکٲری کران۔ تہٕ کٔمۍ بچو یہِ زنا تہٕ بدکٲری نِش؟ یِمو ادارو، یِمو ادارو بچو یہِ۔ یِمن ادارن ہُنٛد چھُ پنُن اکھ بُنیٲدی کردار۔ ہر کُنہِ شعبس اندر۔ أسۍ چھُو نہٕ تۄہہِ یہِ چیٖز ونان کہِ تُہۍ بنٲیہوکھ علماء پنٕنۍ، یِم بننو تۄہہِ ٹھیکہٕ در تہِ کہِ یِم دِنو نہٕ تۄہہِ تھوٚد وۄتھنہٕ کینٛہہ۔ أسۍ چھِو تۄہہِ دپان، اسہِ کٔرِو تُہۍ احترام سانِس علمہٕ کِس بُنیادس پٮ۪ٹھ، سٲنِس شخصیت کِس بُنیادس پٮ۪ٹھ نہٕ۔ اگر أسۍ دیٖنس پٮ۪ٹھ زِندٕ چھِ، اسہِ کٔرِو احترام۔ اگر خدا نخواستہ دٔچھُن کھووُر گوٚو، سٲنۍ شخصیت گٔے یِکُن ترٛاوٕنۍ، پنُن اسلام گوٚو نہٕ پامال کرُن۔ یہاں شخصیت کا احترام ہوتا ہے، پر دین کا احترام۔ یہِ دپہِ نہ حظ، اگر سون امام صٲب گمراہ تہِ گژھِ، أسۍ تہِ گژھو گمراہ، مگر یہِ ترٛاوہون نہٕ أسۍ۔ دوستو، یہِ اسلام چھُ پابند وحی ہُنٛد، وحی ہُنٛد۔ رسول اکرم علیہ الصلوۃ والسلام ٲسۍ پانہٕ پابند کَمِکۍ؟ وحی ہٕنٛدۍ۔ کَمِکۍ پابند ٲسۍ؟ وحی ہٕنٛدۍ۔ تِمن تہِ میلیو نہٕ اختیار کہِ تُہۍ کٔرِو قانون سے بالادستی، حاصل نہ تھا۔ اکہِ دۄہ آے نبی پاک علیہ الصلوۃ والسلام پنُن گرٕ، مختلف زوجے محترمہ آسہٕ، أکِس گرس ژاے، واپس آے، ہاں، أنٛدرٕ کنہِ آسہٕ بیٚیہِ تہِ اکھ زٕ زوجے محترمہ، تِمو چلو اکھ مسلہٕ اکھ۔ سُہ مسلہٕ پیوٚو واریاہ بہتر اُمت کہِ خٲطرٕ کہِ آز گوٚو مہرازن ہٕنٛدۍ مسلہٕ حل۔ تِمو ووٚن نبی پاک علیہ الصلوۃ والسلام، یا رسول اللہ، ژےٚ حظ چھُے یہِ ہسا دہنہِ نبوتس اکہِ چیٖزُک تھوڑا مُشُک یِوان، تتھ ٲسۍ ونان مغافیر۔ سُہ اوس یُتھُے یہِ ماچھ راب حظ، راب تٔتھۍ شکلہِ پٮ۪ٹھ آسان، تۄہہِ حظ چھُو تَمہِ کُے مُشُک یِوان۔ حضوٗرن ٲس نہٕ یہِ مُشُک پسنٛد گژھان، مگر کھیوٚمُت اوس تِمو ماچھ۔ کیٛاہ اوسُکھ کھیوٚمُت؟ پیغمبر صٲبو فرمو، أزکہِ بعد کھٮ۪مہٕ نہٕ بہٕ ماچھ۔ کیٛاہ فرمو؟ بہٕ کھٮ۪مہٕ نہٕ ماچھ۔ حرام کوٚرُکھ نہٕ حرامے قطعی نہٕ کینٛہہ، حرامے انتظامی۔ بہٕ کھٮ۪مہٕ نہٕ أزکہِ پٮ۪ٹھ ماچھ۔ قرآن پاک گوٚو نٲزِل، یا ایھا النبی لم تحرم ما احل اللہ لک۔ اے پیغمبر، یُس چیٖز اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ حلال کوٚر، تۄہہِ کیٛازِ کوٚروٕ سُہ پننہِ خٲطرٕ حرام؟ تُہۍ ہیٚکِو نہٕ یہِ چیٖز کٔرِتھ، تُہۍ ہیٚکِو نہٕ یہِ چیٖز کٔرِتھ۔ مگر اتٮ۪ن چھِ مفسرین بحث کران، یہِ حرام کرنُک مطلب کیٛاہ گوٚو؟ یہِ کوٚر پیغمبر علیہ الصلوۃ والسلام بصورت علاج، بصورت ایمان تہٕ عبادت زٲنِتھ نہٕ گوٚو امہِ سۭتۍ مسلہٕ حل۔ یتھ ترالس اندر چھِ خبر کۭتیاہ بُزرگ آمٕتۍ، چھِنا آمٕتۍ؟ اسہِ چھِ بعضے علاقن اندر آسان بعضے تِم معتقد لُکھ، یِمن کٲنٛسہِ بُزرگس سۭتۍ واریاہ زیادٕ قریبی تعلق آسان۔ پتہٕ دپان، حضرت امیر کبیر علیہ رحمن چھُن پھلٲنۍ 8 دۄہن ماز کھیوٚمُت، لہذا اسہِ چھُنہٕ یِمن 8 دۄہن کیٛاہ کھیوٚن؟ ماز کھیوٚن۔ وٲتۍ پھلٲنۍ ہفتہٕ، دپان، یِمن 6 دۄہن چھَنہٕ ژامن کھیٚمٕژ، گٔے بیٚیہِ 6 دۄہ کنڈم۔ اگر یِمن دۄہن مہراز آو تہٕ لوٚگ تاونس، کتھ لوٚگ؟ دیُت ہیس نہٕ۔ سُہ چھُ پتہٕ گرٕ وٲتِتھ پننہِ خاندارنہِ دپان، چٲنۍ مٲلۍ ماجہِ کٔر مےٚ بے عزتی۔ نتیٖجہٕ چھُ واتان، یِم حضرات یِم دۄہ اپناوان چھِ، تِمن چھِ پنٕنۍ کوٗر کوٚت یِوان؟ واپس۔ کیٛازِ؟ مہرازس سۭتۍ گٔے نا بے عزتی۔ تو دپان بُزرگو چھِ یہِ کٲم کٔرمٕژ، لہذا أسۍ چھِ تِہنٛدۍ مُریٖدیٖن، أسۍ تہِ کیٛاہ کرو؟ دوستو، بُزرگو کریو نہٕ حرام پانس پٮ۪ٹھ ماز۔ یِمو بُزرگو فرمایو کہِ ییٚلہِ انسان ماز کثرت سان کھٮ۪وان چھُ، امہِ سۭتۍ چھُ انسانس اندر جنسیات زیادٕ گژھان پٲدٕ۔ ییٚلہِ جنسیات گژھِ، انسانس چھُ لوٹہٕ تہٕ تولیہ ہٮ۪تھ کتہِ بِہُن؟ باتھ روٗمس منٛز۔ او دوستو، یہ مسئلہ ہے۔ ییٚلہِ سُہ 24 گھنٹہٕ باتھ روٗمس روزِ طواف کران تہٕ نماز کُس پرِ؟ ییٚلہِ سُہ باتھ روٗمس روزِ طواف کران تہٕ تہجد کُس پرِ؟ قرآن پاکس تلاوت کرِ کُس؟ باقٕے اذکار، باقٕے تسبیحات، باقٕے تہلیلات، چِلہٕ کٔشی کُس کرِ؟ تو بُزرگن چھِ یِمن چیٖزن پٮ۪ٹھ نظر آسٕنۍ کہِ أسۍ کِتھ کٲٹھۍ مارہون پنُن نفس اور پنُن روح کِتھ کٲٹھۍ تھاوہون زِندٕ۔ امہِ خٲطرٕ چھُ فاقہٕ کٔشی ساروی کھۄتہٕ بہتریٖن علاج آسان۔ یِمو بُزرگو دِژیو پننِس نفسس تھوڑا ترٛوٚس ہیوٗ، تاکہِ ژٕ گژھکھ نہٕ شریٖر گژھُن، ژٕ گژھکھ نہٕ آزاد گژھُن۔ یِمو کریو تمے موٗجوٗب 5 دۄہن، 6 دۄہن ماز بنٛد انتظٲمی اعتبار۔ مُریٖدو دوٚپ، سانہِ خٲطرٕ گوٚو ماز کھیوٚن کیٛاہ؟ حرامٕے، تِم چھُنہٕ ٹوٹل کھٮ۪ونٕے۔ اگر کھیوٚو تہٕ مکانس لگہِ نار، اگر کھیوٚو تہٕ گاڑِ گژھِ ایکسیڈنٹ۔ اور پتہٕ ییٚلہِ کھٮ۪وان، تِمن کیٛاہ گژھان؟ تِمن چھُ، اتھ چھُ حدیث پاکس منٛز، ان اللہ عند ظن عبدی، انسان یہِ خیال چھُ کران، تٔمِس سۭتۍ چھُ تی سپدان، مےٚ لگہِ دب، مےٚ لگہِ دب، مےٚ لگہِ دب، تہٕ لگان چھُس، کلہٕ چھُ أتھۍ سۭتۍ پھٹان۔ وُنہِ پیٚیہِ پٮ۪ٹھٕ کینٛہہ نتہٕ کینٛہہ، پیوٚو، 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 تہٕ پٮ۪ٹھٕ ترٛٹھ یِوان کلس۔ تو انسان یہِ خیال کران چھُ، تٔمِس سۭتۍ کیٛاہ سپدان؟ اس کے ساتھ وہی ہوتا ہے۔ اللہ تعالیٰ چھُ دپان، مےٚ سۭتۍ کٔرِو گُمان رُت۔ لہذا یِم چیٖز مہ کٔرِو پننہِ خٲطرٕ حلال، یہِ ہسا حرام۔ یِم چیٖز کٔمۍ کٔرۍ حلال؟ اللہ تعالیٰ ہن۔ تتھ ہیٚکہِ نہٕ کٕہٕنۍ تہِ حرام کٔرمٕتۍ۔ یِم اللہ تعالیٰ ہن حرام کٔرۍ، تتھ ہیٚکہِ نہٕ۔ تو مسلہٕ کیٛاہ کوٚر مےٚ عرض؟ ییٚلہِ نہٕ پیغمبرس یہِ اختیار تہٕ قۄدرت حٲصِل چھُ کہِ سُہ ہیٚکہِ نہٕ اللہ تعالیٰ سُنٛد دیٖن بدلٲیِتھ، اگر مولوی صٲبن دیٖن بدلو، اتٮ۪ن کیٛازِ دٔپِو تُہۍ، نہ حظ، یہِ کرِ، بہٕ تہِ چھُس أمِس پتہٕ پتہٕ۔ یہ عقیدت نہیں ہے، یہ ظلم اور کفر ہے۔ یہ ظلم اور، اور دوٚیِم چیٖز تھٲیزیو، ییٚتھٮ۪ن چھُ علماء کرام موجود۔ عقٲیدٕ چٮ۪ن کِتابن اندر چھُ اکھ بحث یِوان یہِ پرناونہٕ، کائناتس اندر چھِ ترٛے طبقہٕ معصوم عن الخطا۔ کٔژ طبقہٕ؟ اکھ گوٚو حضرات انبیاء علیہم الصلوۃ، بیٚیہِ گٔے حضرات ملائکہ علیہم الصلوۃ، بیٚیہِ گٔے بچہٕ، بیٚیہِ گٔے نابالغ بچہٕ۔ لیکن یُس نابالغ بچہٕ سُنٛد معصوم آسُن، تمیُک مطلب کیٛاہ گوٚو؟ یہِ اگر گۄناہ تہِ کرِ، یہِ چھُ نامۂ اعمالس یِوان لیکھنہٕ، یعنی کہِ یِہُنٛد گۄناہ تہِ معاف، یِہُنٛد گۄناہ تہِ۔ یُس ملک چھُ آسان، فرشتہٕ، أمِس اندر چھُنہٕ گۄناہ کرنُک جذبہٕ موجود آسنٕے کہِ یہ گناہ کر نہیں سکتا، لہذا یہِ تہِ چھُ معصوم عن الخطا، گۄناہو نِش یہِ تہِ محفوظ۔ ترٛیٚیِم گوٚو نبی، نبیَس اندر چھُ جذبہٕ موجود آسان، پر نبی کرتا نہیں۔ نبیَس اندر چھُ جذبہٕ موجود، یعنی کہِ نبیَس اندر چھُ صلٲحیت موجود آسان، یہِ ہیٚکہِ رٕژر تہِ کٔرِتھ، یہِ ہیٚکہِ غٲر رٕژر تہِ کٔرِتھ، لیکن یہِ کرِ نہٕ غٲر رٕژر، کیازِ کہِ أمِس چھُ تحفظ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان۔ یِم ترٛےٚ طبقہٕ چھِ معصوم عن الخطا آسان۔ باقٕے یِمو ترٛیٚیو طبقو علاوٕ یُس تہِ طبقہٕ انسانو منٛز، مومن ٲسِن غٲر مومن، ہر ایک سے گناہ ہونا ممکن ہے، ہیٚکہِ گۄناہ گٔژھِتھ، بلکہِ چھُ سٲنِس حقس منٛز یقیٖنی کہِ گۄناہ گژھِ۔ تو وۄنۍ اگر تُہۍ دٔپِو، نہ حظ، مےٚ چھُ مُفتی صٲبس سۭتۍ بیعت، میون مُفتی صٲب کرِ نہٕ گۄناہ، ژٕ چھُے ہا نہ یہِ فرشتہٕ سمجھان، ژٕ چھُے ہا نہ یہِ نبی سمجھان، ژٕ چھُے ہا نہ یہِ نابالغ بچہٕ سمجھان۔ ییٚلہِ نہٕ نہ یہِ نابالغ، نہ یہِ فرشتہٕ، نہ یہِ نبی، تیٚلہِ چون یہِ دعویٰ کرُن کہِ نہ نہ، بہٕ مانہٕ نہٕ أمِس گژھِ غلطی، یہ تو حماقت ہے۔ تیٚلہِ چھُکھ ژٕ یہِ شریٖک کران نبیَن سۭتۍ، تیٚلہِ چھُکھ ژٕ یہِ شریٖک کران ملکن سۭتۍ۔ اور یہی تو ظلم ہے۔ دپ، غلطی ہیٚکہِ گٔژھِتھ، غلطی ہیٚکہِ گٔژھِتھ، ہو سکتی ہے، کیوں نہیں ہو سکتی ہے؟ سُہ گوٚو الگ چیٖز کہِ کٲنٛسہِ کرِ اللہ تعالیٰ پٮ۪ٹھَے حفاظت، لیکن دٔپِو ہیٚکٮ۪س غلطی۔ اگر غلطی گٔیَس، ژےٚ دیُتُے مےٚ احساس أمِس حظ گٔے غلطی، ژےٚ پَزی نہٕ تکبر کرُن کینٛہہ، نہ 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 نہ، یہِ کٔرۍتن بٔڑ بار غلطی، یہِ بدلٲوتن قبلہٕ تہِ، تیٚلہِ تہِ پکہٕ نہٕ بہٕ، بہٕ ترٛاوٕ نہٕ أمۍ سُنٛد دامن۔ تیٚلہِ چھُکھ ژٕ اللہ تعالیٰ ہس، تِہنٛدِس دیٖنس، تِہنٛدِس شریعتس، تِہنٛدِس طریٖقتس، تِہنٛدِس مِزاجس پٮ۪ٹھ اونٛگُج تُلان۔ دپان چھِس، پروردگارا، ژےٚ بنٲوتھکھ ترٛیٚیہِ طبقہٕ معصوم، لیکن بہٕ ترٛالُک مسلمان چھُسے دپان، ژےٚ پزِ ہے میون مُفتی صٲب تہِ معصوم بناوُن۔ لہذا مےٚ چھُے نہٕ چٲنِس فٲصلس پٮ۪ٹھ اطمینان، ژےٚ بنٲوِتھ ترٛیٚیہِ معصوم، میون گوٚوُے ژوٗرِم معصوم۔ یہِ چھا ظُلُم کِنہٕ عدل؟ یہ تو ظلم ہے۔ تیٚلہِ کیٛاہ انصاف کیٛاہ چھُ؟ ییٚمِس جُرُم سُہ مٲنِہُن مُجرِم، ییٚمِس نہٕ جُرُم سُہ مہ مٲنِہُن مُجرِم۔ نبی چھُنہٕ مُجرِم کینٛہہ، لیکن اُمتس اندر چھُ جُرُم موجود۔ یہِ کوٚر مےٚ ضمنی طور امہِ موٗجوٗب عرض یہِ چیٖز کہِ علماہن چھُ احترام ضروٗری، لیکن ییٖتِس کالس یِمن اندر صحیح علم موجود، ییٚلہِ یِم پگاہ اَسہِ غلط رہنمٲیی کرن، اَسہِ چھُنہٕ یِمن سۭتۍ وۄنۍ کٕہٕنۍ تہِ رِشتہٕ۔ وۄنۍ ما چھُ اَسہِ چندُک مسلہٕ؟ وۄنۍ ما چھُ درسگاہن چندُک مسلہٕ؟ تُہۍ دٔپِو علماء ما تھاون کُنہِ چیٖزس نیٹھ پٮ۪ٹھٕ، یہِ أسۍ ونہو تہِ کٔرِو، یہِ ونہو تہِ کٔرِو۔ نہ بھائی، ایسی بات نہیں۔ ہم کہتے ہیں، ییٖتِس کالس تُہُنٛد ایمان سانہِ وجہ سۭتۍ ٹھیٖک ہیٚکہِ روٗزِتھ، تب تک رشتہ ہمارے ساتھ قائم رکھو۔ اگر سانہِ سۭتۍ سون ایمان، تُہُنٛد ایمان متاثر گوٚو، تۄہہِ تہٕ سون رشتہٕ گوٚو أتھی ختم۔ کیازکہِ یہِ روٗدُے نہٕ پتہٕ عالم۔ یہِ روٗد نہٕ پتہٕ عالم، یہ عالم رہا ہی نہیں۔ کیازِ؟ علمٕچ نسبت چھِ انسانس کہِ یہِ کرِ لُکن گمرٲہی نِش دوٗر۔ ییٚلہِ یہِ پانہٕ گمراہ گوٚو، وۄنۍ روٗد نہٕ یہِ علمس سۭتۍ متصف، اور اب یہ علماء کے فہرست سے خارج ہو جائے گا۔ لہذا میانیو عزیز دوستو، تُہۍ کٔرِوا انشاءاللہ سٲری حضرات کوٗشش کہِ تُہۍ جُڑٲیِو پنُن پان علماء کرامن سۭتۍ؟ سٲری یا کِنہٕ أڑی زٕ؟ نٮ۪صبہٕ یا کِنہٕ سورُے؟ میٹھا میٹھا ہپ اور کڑوا کڑوا؟ تی کٔرِوا؟ نہ، یہِ گٔے بددیانتی، یہِ گوٚو نفاق۔ یۄس ہان تۄہہِ پسند ییٖوٕ علماہن ہٕنٛز، سۄ رٔٹِو۔ یۄس ہان تۄہہِ نفسس مُخٲلف گٔے، سۄ دٔپِو، نہ حظ، یہِ ہن چھَنہٕ ضروٗرت۔ عالم ییٚمہِ طبقُک تہِ آسہِ، تِہنٛدِس علمس کٔرِو احترام، تِہنٛدِس علمس دِیِو عزت۔ ییٖتِس کالس سُہ صحیح چھُ، ثقہ چھُ، قابلِ اعتماد چھُ، تِہنٛدِس ذاتس تہِ دِیِو احترام، کیازکہِ یِم چھِ پیغمبرن ہٕنٛدۍ نٲیِب آسان۔ یہِ نہٕ کینٛہہ کہِ تُہۍ دٔپِو وٕنکیٚس، نہ حظ، یِم علماء کیٛاہ چھِ کران؟ یِمن علماہن ہُنٛد کردار کیٛاہ چھُ؟ دوستو، ییٚمہِ دۄہ تۄہہِ پاے لگہِ کہِ علماہن ہُنٛد کردار کیٛاہ چھُ، واللہ اگر یِہنٛدیو دربارو منٛز نٮ۪بر نیٖرِو، ان کے دربار سے اب کبھی نہیں نکل سکتے ہو۔ حضرت مجدد الف ثانی رحمۃ اللہ علیہ، وقتُک اکھ عالم دین، وقتُک اکھ صوفی تہٕ بُزرگ، ییٚلہِ اکبر بادشاہن اعلان کوٚر دینِ اکبری ہُنٛد، أمۍ اوس أکِس جایہِ پنٕنۍ اکھ ممبر تھوٚمُت بنٲیِتھ، یپٲرۍ لُکن اژُن اوس، اتھ اوسُن گیٹ تھوٚمُت بالکل بۄن، یُس اژِ تٔمِس پیٚیہِ ہا کیٛاہ کرُن؟ أمۍ اوس لُکن ووٚنُن، مےٚ کٔرِو سجدٕ، تیٖتِس کالس ترٛاوہو نہٕ۔ حضرت مجدد الف ثانی علیہ رحمہ وقتُک تھدِ پایُک عالمِ دین، تٔمۍ کوٚر علماءن ہٕنٛدِ طرفہٕ تَمہِ ساتہٕ اکھ فرض کفایہ ادا۔ لُکن دیُتُن اکھ مزاج تہٕ ماحول، ییٚمہِ ساتہٕ یِژھ محنت بُتھِ گژھِ اسلامس خلاف، تَمہِ ساتہٕ کیٛاہ چھُو تۄہہِ کرُن؟ ییٚلہِ اور وٲتۍ، دروازٕ چھُ بالکل بۄن، بُتھِ چھُ مۄہنیو کھڑا۔ أمۍ دوٚپ حضرت مجدد الف ثانین، "بہٕ چھُس نہٕ غیر اللہ سجدٕ کران۔" ہُمۍ دوٚپُس، "بہٕ کرناوتھ۔" لیکن اتقوا فراسة المؤمن فإنه ينظر من نور الله۔ یِم خۄداے سٕنٛدۍ دوست، یِم علماء رٕتۍ آسان چھِ، اہل علم، اہل بصیرت، یِمن چھِ تِمن چیٖزن پٮ۪ٹھ نظر، یہِ نہٕ تۄہہِ کَمہِ سۭتۍ تہِ أچھ چھُو یِوان، أچھو سۭتۍ تہِ أتھۍ یِوان۔ تو حضرتس پیوٚو کشف کہِ أمِس شخصس کیٛاہ بُرٕ ارادٕ چھُ۔ اگر بہٕ اتھٮ۪ن جُکیوس، پوٗرٕ اُمتس چھُ جُکُن۔ پوٗرٕ اُمتس چھُ۔ لہذا اگر آز مےٚ پنٕنۍ کلہٕ تھوٚد تھٲو، اُمت مسلمُک عزت روزِ بحال۔ ییٚمہِ ساتہٕ اور وٲتۍ، یِمو پھیُر تھڑ پنُن تہٕ کوٚرُکھ کُکُن تھڑ؟ أمِس کُن۔ پٔتۍ ؤری ژٲے۔ ہُمۍ دوٚپُس، "یہ کیا؟" دوٚپنَس، "یہی تو اتقوا فراسة المؤمن ہے۔" یِہوٚے چھُ مومنہٕ سُنٛد کردار۔ بہٕ کرا گوارٕ کہِ اُمت مسلم سُنٛد کلہٕ لیٚمہِ ژےٚ ناپاکس برونٛٹھ کنہِ؟ دوستو، یہ علماء کا کردار ہے۔ سُہ زمان یتھ زمانس اندر انگریزو یور ٲے اور ناپاک قدم ترٲیِکھ، پوٗرٕ روئے زمین پٮ۪ٹھ نہٕ کینٛہہ، برصغیرس اندر یِم قرآن پاک موجود ٲسۍ، ان کو جلا دیا گیا۔ تمہِ ساتہٕ یِم مٲدانس اندر ٲسۍ سپہ سالار بن کے، وہ مدارس کے یہی علماء تھے۔ شاہ عبدالعزیز محدث دہلوی رحمۃ اللہ علیہ، تٔمۍ دوٚپ انگریزس، آپ کتنی بھی کوشش کرو قرآن کو جلاتے جلاتے، لیکن ہم آپ کو وہ قرآن پیش کریں گے، آپ کی طاقت ختم ہو سکتی ہے پر آپ اس قرآن کو کبھی جلا نہیں سکتے ہو۔ انگریزن دوٚپ، اما سنا، یہ کیا کردار کر پیش؟ یہی مدارس والے میدان میں آ گئے، 8 سالہ بچے کے سینے کے اندر پورے قرآن کو حفظ کر ڈالا۔ اور پتہٕ دِتُکھ أمِس انگریز، اب جلاؤ اس کا دل، اب جلاؤ اس کا تن من دھن جلاؤ، لیکن اس کے انگ انگ میں اور اس کی رگوں میں قرآن پیوست ہو چکا ہے۔ آپ کی آگ اور آپ کی طاقت اس کے رگوں سے قرآن کو نہیں نکال باہر کر سکتی ہے۔ دوستو، یِم قرآن پاک چھِ مدارسو اندر زندٕ گژھان۔ یہی وہ قرآن ہے، یہی وہ اہل قرآن ہے کہ ترمذی کے اندر آیا ہے، اہل القرآن هم اہل اللہ خاصہ۔ اگر تۄہہِ روئے زمینس پٮ۪ٹھ اولیاء ٲسۍتو وٕچھِنۍ، اولیاء، اولیاء، وہ یہی اہل قرآن ہے۔ بیٚیِس رِوایتس اندر چھُ، مشکاتس اندر چھُ موجود، دُنیاہس اندر چھُ اَکوے طبقہٕ سُہ، اگر نہٕ یہِ پوٗرٕ زندگی خۄدایس دُعا منٛگہِ، اللہ تعالیٰ چھُ أمِس تیٚلہِ تہِ دِوان۔ تۄہہِ چھا پَے سُہ طبقہٕ کُس چھُ؟ یہ نہیں پڑھا ہے نا آپ کو؟ ہاں، مدارس کے بارے میں نہ جانے آپ کے کیا خیالات رہتے ہیں۔ حضور علیہ الصلوۃ والسلام کوٚر بیان، سُہ انسان تالی قرآن، جو قرآن کی تلاوت کرنے والا ہے، ہر وقت قرآن کی تلاوت، ہر وقت قرآن کی تلاوت، أمِس چھَنہٕ فرصت یِوان دُعا کرنس، أمِس چھَنہٕ فرصت یِوان دُعا کرنس۔ دوستو، اس کی زندگی کے حق میں، اس کی زندگی بڑی خوشحال زندگی رہتی ہے۔ أمِس یُس دُنیاہس اندر پننہِ ضروٗرت اعتبار یُس دُعا پزِ ہا منٛگُن، یہِ چھُنہٕ منٛگان۔ کیٛازِ؟ یہِ کتھ سۭتۍ چھُ آوُر آسان؟ اللہ تعالیٰ چھُ قرآن پاک کہِ تلاوت کہِ برکت یِہِنٛدۍ سٲری دُعا منٛگنہٕ بغٲرٕے أمِس عطا کران۔ اور بُتھِ چھُ الحمدللہ وۄنۍ ماہِ رمضان یِنہٕ وول، چھُنہ ماہِ رمضان یِنہٕ وول؟ ماہِ رمضانس اندر چھِ میانیو عزیز دوستو سُنت زٕ چیٖز۔ اکھ گٔے تراویح پرٕنۍ، بیٚیہِ تراویح اندر ختمِ قرآن کرُن۔ کیٛاہ کرُن؟ ؤریس اندر چھُو تۄہہِ موقعہٕ میلان ختمِ قرآن کرنس۔ گرِ موٗد، انان چھُکھ دٔچھِنۍ کھوٚر، تَلہٕ حظ پٔرِو ختمِ قرآن۔ ہاں، باقٕے چیٖز تہٕ ختمِ قرآن۔ اکھ موقعہٕ چھُ میلان یتھ منٛز تُہۍ اجتمٲعی ختمِ قرآن کٔرِو، تۄہہِ پیٚیہِ نہٕ پرُن تہِ کینٛہہ، لیکن ختمِ قرآنُک ثواب میلہِ۔ اور حضرت امام بخاری علیہ رحمہ ہدیۃ الساری فی مقدمۃ شرح البخاری فتح الباری اندر چھُ بالکل ابو حاتم علیہ رحمہ بیان کران، امام بخاری اوس ماہِ رمضانس اندر تہجدس الگ ختمِ قرآن اور تراویح اندر الگ ختمِ قرآن کران۔ ہر ترٛیٚیہِ دۄہہِ بعد اوس تراویح اندر ختمِ قرآن گژھان۔ یعنی کہِ 20 رکٲژن ٲس 10 پار، 20 رکٲژن 20 پار، 20 رکٲژن 30 پار، ترٛٮ۪ن تراویحن اوس کیٛاہ گژھان؟ ختمِ قرآن۔ دٔپِو، تراویح اندر ٲسۍ گژھان کٔژ ختمِ قرآن؟ تین دہے گٔے نا 10 ختمِ قرآن۔ تو تہجدس اندر اوس ہر ترٛیٚیہِ دۄہہِ بعد ختمِ قرآن، گٔے یِم بیٚیہِ گٔے 10 10 20۔ برونٛٹھ کُن چھُ شام پٮ۪ٹھ کھۄفتن تام اوس بیٛاکھ ختمِ قرآن ہر دۄہ گژھان، گٔے 30 دۄہن بیٚیہِ 30 ختمِ قرآن۔ اور صُبحن اوس بعدِ فجر پٮ۪ٹھ برابر اشراقس تام بیٛاکھ بیٛاکھ ختمِ قرآن گژھان۔ کٔژ گٔے؟ 30، 30 30 60، 70 تہٕ 60 ختمِ قرآن ٲسۍ کٕم کران؟ حضرت امام بخاری علیہ رحمہ۔ اور فتاویٰ عالمگیری اندر چھُ فتویٰ موجود 550 فقہائے احنافن ہُنٛد اتفٲقی فتویٰ کہِ لُکن پزِ نہٕ سُستی ہٕنٛدِس وجہس پٮ۪ٹھ ماہِ رمضانُک ختمِ قرآن پامال کرُن۔ اگر تُہۍ یتھ مجلس اندر بوٗزِو تُہۍ قرآن پاکٕکۍ فضٲیل، مناقب، امیُک مقصود تہٕ مطلوب چھُ تُہۍ گٔژھِو قرآن پرن وٲلۍ بنٕنۍ تہٕ بوزن وٲلۍ۔ ؤنِو مےٚ، وۄنۍ کُس چھُ یتھ مجلس منٛز ارادٕ کران عزمہٕ سان تہٕ جزمہٕ سان کہِ حفاظن پٔتۍ کِنۍ پٔرِو تراویح؟ سٲری ؤنِو، پزِ دِل ؤنۍزیو، پزِ دِل۔ سٲری چھُوا؟ نہ، کِنہٕ الم ترا؟ کِنہٕ الم ترا؟ دپان ییٚتہِ یوٗت الم ترا، تتہِ تیوٗت امام کامیاب۔ نہ حظ، بیٚیہِ 5 رۄپیہِ بڑاوٕے۔ کیٛاہ؟ الم تراہس سُہ تہِ پکناو أکسٕے شاہس منٛز۔ دوستو، یہِ چھُ مذاق کتھ سۭتۍ گژھان؟ قرآنِ پاکس سۭتۍ۔ اللہ پاک کٔرِنو تۄہہِ تہِ دستگیٖری عطا۔ ییٚتہِ چھُ حضرات علماء کرام، مفتی صٲب تہِ چھِ ییٚتھٮ۪ن موٗجوٗد، یِم تہِ کرن پنٕنۍ کینٛہہ معروضات تُہنٛدِس خدمتس اندر عرض، لیکن کوٗشش کرو یِہوٚے کہِ عمل کرو انشاءاللہ۔ اللہ پاک کٔرِنو تۄہہِ تہِ کامیٲبی عطا، اللہ پاک کٔرِن مےٚ تہِ کامیٲبی، بالخصوص یتھ ادارس کٔرِن ترقی عطا، ییٚمِچ اکھ محنت چھُ پوٗرٕ علاقس، پوٗرٕ علاقہٕ چھُ فیضیاب گژھان۔ اللہ پاک کٔرِن یتھ دِن دُگنی ترقی عطا اور بیٚیہِ کٔرِنس از غٲب کٔرِنس نصرت تہٕ مدد عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔